أسۍ چھِ ونان، احدس احمدس چھِ میٖمٕچ فرق۔ أسۍ ہے میٖمٕچ فرق تھاوان چھِ۔ ژےٚ چھُنا دٮ۪ماغٕے کٲم کران؟ اگر ژٕ سَنیومُت آسہِ ہَکھ نعت خوٲنی، ژےٚ یی نے عقل، عقلٕکۍ یِم دروازٕ گژھن نے یَلہٕ، ژٕ وٕچھکھ یِم سُنی ونان کیٛاہ چھِ۔ شمہٕچ قدر۔ دوٗرے چھُکھ ژلان۔ تِمن مکین مشرکن اوس ابو جہل دپان، نہ، نہ، اور گٔژھۍزیو نہٕ۔ اور نہٕ، اور نہٕ۔ دپان ٲسۍ دٔلیٖل، یہِ چھُ تیُتھ وازا پران، نبی، اَتہِ چھِ سٲری أمۍ سۭتی بنان۔ زُو ووٚنُم رسول کریٖمس۔ صلی اللہ علیہ وسلم۔ نبی صٲبنِس یَتھ لولس چھُ اثر۔ بے شک۔ تِیا؟ دوٗرِ مہ بیٚہہ، یِمن لولہٕ والٮ۪ن منٛز بیٚہہ۔ بے شک۔ مہ بن مکٕکۍ تِم، یِمو تِمن نبی صٲبنٮ۪ن تِمن متٮ۪ن فقیٖرن ووٚن، أسۍ یِمہوے نہٕ یِمن منٛز بیٚہموے نہٕ أسۍ۔ ووٚنیس نا؟ اَسہِ چھِ واز پرنہِ۔ مگر میٲنِس نبیَس آو وننہٕ، "واصبر نفسك مع الذين يدعون ربهم بالغداة والعشي۔" میانہِ حبیٖبہٕ، یِمنٕے ژھیٚنمٕتٮ۪ن پلو لاگن سۭتی بیٚہہ ژٕ، یِمے چھِ زیادٕ اعلیٰ۔ سبحان اللہ۔ یِم چھِ مُخلص، یِم چھِ محبتہٕ وٲلۍ، یِم چھِ لولہٕ وٲلۍ، یِمن چھُنہٕ کِبر، یِمن چھُنہٕ تکبر، یِم چھِ مُخلص، یِمنٕے منٛز بیٚہہ۔ حتیٰ کہِ آس وننہٕ، "ولا تعد عيناك"، نظر تہِ مہٕ ڈال یِمن نِش یا رسول اللہ۔ سبحان اللہ۔ یِم تھاوُکھ پننٮ۪ن نظرن منٛز، یِم تھاوُکھ پننٮ۪ن نظرن منٛز۔ تھوو یاد، مےٚ کُن چھِو سٲری؟ احدس۔ احمدس۔ میٖمٕچ فرق۔ نہ، ییٚلہِ تُہۍ سٲری چھِو پران۔ احدس۔ احمدس میٖمٕچ فرق۔ احد کُس؟ احد۔ ؤنِو۔ خدا۔ اوراد چھِو پران۔ بے شک۔ دپان یِم سادات چھِ أمِس شاہ ہمدانس سۭتی۔ بے شک۔ الحمدللہ رب العالمین۔ اوراد پَر، إلها واحدا أحدا صمدا فردا حيا قيوما دائما أبدا۔ سبحان اللہ۔ یہِ چھِ أسۍ صُبحٲے صُبحٲے گۄڈٕ توحیٖدُک اعلان کران۔ بے شک۔ صبح نمازِ پتَے گۄڈٕ توحیٖدُک اعلان کران۔ سون خدا چھُ إلها واحدا أحدا صمدا فردا وترا حيا قيوما أبدا۔ أکسٕے جملس منٛز چھِ أسۍ 10 صفت خداے سٕنٛدۍ بیان کران۔ سبحان اللہ۔ کیٛاہ مزٕدار اوراد، کیٛاہ لطف، کیٛاہ توحیٖدٕچ لذت تہٕ چاشنی۔ پران چھِوا کِنہٕ مٔشرٲوٕے؟ اگر شاہ ہمدانس سۭتۍ محبت چھِو نا کران، ہر مسجد منٛز تھٲیِو اورادِ فاتحہ چالو۔ ہر مسجد منٛز۔ اکھ چھو یہِ توحیٖدُک سرچشمہٕ، نوٗر، معرفت، توحیٖدُک اعلان۔ بیٚیہِ چھو امہِ سۭتۍ واریاہ آفات بلیات رد تہِ گژھان۔ اسہِ چھُ دُنیا منٛز، دُنیہکٮ۪ن کامٮ۪ن منٛز ٹایم، بٮ۪مار وانن پٮ۪ٹھ ٹایم، بٮ۪مارٮ۪ن خٲطرٕ دواہس ٹایم، ہسپتالن منٛز لاینہِ منٛز بیہنس ٹایم، ڈاکٹرس نِش گۄڈٕ فیس برنس ٹایم، پتہٕ ٹریٹمنٹ کرنس ٹایم، پتہٕ ٹیسٹس کر ٹایم، پتہٕ ریٖلن تہِ ٹایم۔ مگر بدقسمتی چھِ، خداے سٕنٛدۍ یِم کلمات دۄہراونس چھُنہٕ اَسہِ ٹایم کینٛہہ۔ اگر پس چھو، میٲنۍ نبیَن فرمو، "لكل شيء سقالة"، ہر کُنہِ چیٖزس چھِ کلاے۔ "وسقالة القلب ذكر الله"۔ خدایَن، نبیَن فرموو، دِلٕچ کلاے چھے خداے سٕنٛز ذِکر۔ دِل تھاو صاف، سٲرے پریشٲنی ژلہِ انشاءاللہ۔ علمدارن دوٚپ، یہِ دِل چھُے گاڈ۔ ہۄکھِ موتھو۔ یہِ نہٕ ہتک گژھِ۔ اَسہِ کھے علمدارنِس عُرسس پٮ۪ٹھ مۄنجہِ پراٹھے یوت۔ اگر اَسہِ یہِ رحمتُک یہِ غذا کھیوٚمُت آسہِ ہے، روحس تہِ دیُتمُت آسہِ ہے، کھیٚیِو، ہُتھ چھُنہٕ حلال چھُ، حرام چھُنہٕ سُہ۔ وۄنۍ چھُو زیادَے احتیاط کرُن، وۄنۍ کۄس بلاے چھُو کھٮ۪وان، أسۍ زیو وٕچھان وۄنۍ کیٛاہ چھُو کھٮ۪وان۔ مزس مہ گٔژھِو زیادٕ پتہٕ کینٛہہ۔ سادٕ غذا کھیٚیِو، سادٕ غذا۔ وۄنۍ چھِ وٕچھان کُس زہر چھُ کھیٛاوناوان یتھ قومس۔ بیٚیہِ چھُ المیہ یہِ، تِم چھِنہٕ بدل کینٛہہ، تِم چھِ مسلمان اَسہِ، مسلمان۔ استغفر اللہ۔ شرم آتی ہے ہمیں اپنے آپ کو مسلمان کہنے میں۔ شرم آتی ہے۔ مسلمان کیٛاہ اوس تہٕ مسلمان کیٛاہ بنیو۔ مسلمان سٕنٛدۍ تعریف کٔرۍ میٲنۍ نبیَن۔ آ ٹاٹھہِ نبی، مسلمان کٔمِس ونو؟ حدیث مطابق کرن یِم درندٕ پننٮ۪ن پانن پٮ۪ٹھ غور، یِم کیٛاہ چھِ؟ یِم لُکن ہوٚتمُت خراب گندٕ گلیٖز ماز کھیاوناوان چھِ، صرف دُنیا حقیٖر حٲصِل کرنہٕ خٲطرٕ۔ اوے دوٚپ مےٚ ٲدۍ، سارنٕے غلطین ہُنٛد جڑ کیٛاہ چھُ؟ دُنیاہُک محبت۔ اگر اگر یہِ ژےٚ نٮ۪بر کوٚڑمُت آسہِ ہا، چانہِ ذٔریعہٕ واتہِ ہا نہٕ ایٖزا کٲنٛسہِ۔ مگر ژےٚ چھُتھ کوٗٹ کوٗٹ بوٚرمُت یتھ دِلس منٛز حُبِ دُنیا۔ اوے چھُکھ اعمیٰ بنیومُت، عقل تہِ آیی کھٮ۪نہٕ، نظر تہِ چھے نہٕ کِہیٖنۍ۔ اوے چھُکھ انسانن ہُنٛد قٲتِل بٔنِتھ، خاموش قٲتِل بٔنِتھ۔ قدر رونق مجلس، علماء باوقار، مشائخ حضرات، سادات کرام، بالخصوص مشیر اعلیٰ صوت الاولیاء ضلع پلوامہ محترم الحاج عبدالمجید ٹھوکر صاحب، نگراں محترم عبدالرشید صاحب و ڈسٹرکٹ باڈی صوت الاولیاء ضلع پلوامہ، انتظامیہ اوقاف جامع مسجد شریف ہذا و تحصیلی علاقائی ذمہ داراں صوت الاولیاء ضلع پلوامہ و تحصیل پلوامہ، محترم مختار صاحب، محترم منظور صاحب، محترم اقبال صاحب، محترم عرفان صاحب و خطیب جامع ہذا محترم مولانا مدثر صاحب، عزیز محترم زبیر صاحب، جاوید احمد صاحب و جملہ رونق مجلس، علماء، ائمہ، مبلغین، حاضرین، مشائخ حضرات، نوجوانان ملت اسلامیہ، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وهادينا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وأصحابه أجمعين. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولتنظر نفس ما قدمت لغد. وقال تبارك وتعالى في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. عقیدت احترام سان کرن حضورن ہٕنٛز بارگاہ منٛز سٲری درود شریف پیش۔ اللهم صل على محمد وعلى آل سيدنا محمد وأصحاب سيدنا۔ عقیدت سان کمائن بیٚیہِ سٲری ثواب، حضور بارگاہ کُن کرن توجہ، درود شریف۔ اللهم وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك۔ صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم، محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم، هو الحبيب الذي ترجى شفاعته لكل هول من الأهوال مقتحم. يا أكرم الخلق ما لي من ألوذ به سواك عند حلول الحادث اللمم. يا رب بالمصطفى، يا رب بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم ثم الرضا، ثم الرضا عن أبي بكر وعن عمر وعن علي وعن عثمان ذي الكرم. تشریف چھِ یَس براران دیدارِ رستے أنۍتو۔ تشریف چھِیَس براران دیدار ہیٚیتو، خبرا دٔدۍ بلنہٕ مےٚ بیمار۔ ؤنِو دِل کھوٗلِتھ، یا رسول اللہ، ہیٚیتو دٔدۍ بلنہٕ مےٚ بیمار رستے أنۍتو۔ تشریف چھِیَس براران دیدار رستے۔ یا رسول اللہ، یِم لولہٕ بٔرۍ بٔرۍ نعت پانے بہٕ گُزراوَس تے، یِم لولہٕ نعت پانے بہٕ گُزراوَس تے، تس شانہِ بٔڑِس لال جرہس بہٕ نالہٕ سٲری، تس شانہِ بٔڑِس لال جرہس بہٕ نالہٕ نستہٕ أنۍتو۔ تشریف چھِیَس براران دیدار رستے۔ آلِ نبی سامان بالکل چھُم نہٕ کینٛہہ مےٚ ناکارستے، سامان بالکل چھُم نہٕ کینٛہہ مےٚ ناکار رستے۔ مگر دامان محکم رٔٹ مےٚ رسول مختار۔ سامان بالکل چھُم نہٕ کینٛہہ مےٚ ناکارستے، دامان محکم رٔٹ مےٚ رسول مختار رستے۔ یا رسول اللہ، أنۍتو تشریف چھِیَس براران دیدار رستے، ہیٚیتو خبرا دٔدۍ بلنہٕ مےٚ بیمار رستے۔ مولائے کریمہ سٲنۍ گۄناہ کر معاف۔ یا اللہ، آمین۔ یا اللہ، سٲنۍ حاجت کر روا۔ آمین۔ سانٮ۪ن عرضین کر دستخط۔ آمین۔ یِم بیمار، یِمن بخش شفا۔ آمین۔ یِم حاجت مند، یِہنٛدۍ حاجت کر روا۔ عظمت والہِ خدایا، یِم بزرگ اتھٕ دٲرۍ، یِمن کر عزتس۔ کر مایکہِ سیٚزر وۄنۍ کیٛاہ چھُ؟ تمام بیمارن بخش شفا۔ آمین۔ تمامن ہٕنٛدۍ حاجت کر روا۔ آمین۔ یا ربا، سارنٕے ہٕنٛز حٲضری کر قبول۔ أزیُک یہِ عظیم الشان اجتماع منعقد کرنس منٛز یِمو یِمو تعاون کوٚر پیش، قدمے، سخنے، درہمے، ییٚمہِ رنگ تمہِ رنگ انتظامیہ اوقاف صوت الاولیاء پلوامہ، ادنیٰ سے لے کے اعلیٰ تک یِمو یِمو یتھ منٛز دستِ تعاون ییٚمہِ رنگ کوٚر، تِمن کٔرِن اللہ تعالیٰ اجر عظیم عطا۔ اول چھُس بہٕ مبارکباد دِوان ییٚتہِ کِس انتظامیہس، بیٚیہِ سٲرسٕے عوامس، یِمو یہِ عظیم قدم تُل جامع مسجد شریفُک تعمیٖر و ترقی۔ اللہ تعالیٰ کٔرِنو تۄہہِ قبوٗل۔ یِم أسۍ یِہنٛدِس سایس تل کِنۍ أسۍ یِمن اولیاء کرامن چھِ، سادات کرامن، یِہُنٛد روحٲنی فیض برکت کٔرِنۍ اَسہِ اللہ تعالیٰ عطا۔ بہٕ کرٕ گُزٲرِش، بتُک انتظام یُس اوس گوٚمُت، الحمدللہ، یہِ گوٚو لگ بگ مُکمل۔ پتہٕ کَنۍ چھِ کینٛہہ صف وٕنہِ بقایا۔ اطمینان سان دِنۍ یِم شور بغٲر پلے، مہربٲنی کٔرِتھ۔ یِمو روٚٹمُت آسہِ، تِمن چھُنہٕ ضروٗری دوٚیمہِ لٹہِ رٹُن کینٛہہ، یِمن رٹنے چھُ۔ جذبہ ایثار گوٚو سُے، اگر کٲنٛسہِ کھیوٚمُت آسہِ، مجبوٗری چھَنہٕ کینٛہہ، یِم ییٚتہِ فاقہٕ آسن، تِم کرن حٲصِل، تِہنٛدے خٲطرٕ چھُ زیادٕ یہِ آسان۔ اللہ تعالیٰ کرِ وۄنۍ اجر عظیم عطا۔ اور یِہنٛدِس سایس تل کیٛاہ چھِ أسۍ سادات حضرت سید ظہیر الدین تہٕ حضرت سید فرید الدین، یتھ أسۍ عرفِ عامس منٛز ییٚتہِ میٖر صٲبُن ونان چھِ، تہٕ یِمن بُزرگن ہُنٛد روحٲنی فیض چھُ اَسہِ جٲری، الحمدللہ۔ یِہنٛدے وسیٖلہٕ کٔرِن اللہ تعالیٰ از یتھ کامیٲبی اسہِ۔ اسہِ اوس 2 بجے لگ بگ حٲضری ترٛاوٕنۍ، ہنا گوٚو یِنس منٛز دیری، ہنا گوٚو وۄنۍ کھٮ۪ن چٮ۪نہٕ سۭتۍ۔ تہٕ بہرحال، أکِس دۄن پروگرامن چھُ مےٚ وُنہِ ییٚتہِ پٮ۪ٹھ تہِ واتُن۔ کٲفی زیادٕ ذمہٕ دٲری آسنہٕ باوجوٗد پیوٚو ییٚمہِ پروگرام خٲطرٕ اَسہِ، یَتھ أسۍ وَنان چھِ، مٔنٛزی ٹایم کَڑُن، ییٚلہِ کہِ زَن ٹوٹلی کانٛہہ گُنجٲیشی ٲس نہٕ۔ آلریڈی اوس پروگرامن ہٕنٛز ترتیٖب دِتھ گۄڈَے، تہٕ مگر تَمہِ باوجوٗد پیوٚو اَسہِ ییٚتیُک انتظامیہ پنٕنۍ صوت الاولی کیو یِمو اصرار کوٚر زیادٕ، ییٚمہِ موٗجوٗب کہِ یہِ چھِ اکھ مرکزی جاے ییٚتھس، یِمن اولیاء کرامن ہُنٛد فیضان چھُ ییٚتھس۔ تہٕ از ٲس مسجد ہٕنٛز سنگِ بُنیاد تہٕ تتھ بُنیادس پٮ۪ٹھ تہِ پیٚیہِ اَسہِ حٲضری ترٛاوٕنۍ۔ اللہ تعالیٰ کٔرِن اَسہِ رٕتٮ۪ن مقصدن منٛز کامیاب انشاءاللہ۔ زیادٕ کانٛہہ طویل بیان کرنہٕ بغیر کرٕ بہٕ آیت یۄس مےٚ تلاوت کٔر، سورہ حشرٕچ أڑ آیت۔ فُل آیت چھُ رب العالمین فرماوان، یا ایھا الذین آمنوا اتقوا اللہ ولتنظر نفس ما قدمت لغد واتقوا اللہ ان اللہ خبیر بما تعملون۔ اتھ آیتس منٛز چھُ اَسہِ اللہ تعالیٰ آخرتُک فکر دِوان، مرنہٕ پتٕچ فکر دِوان۔ کیازِ سون ایمان تہٕ عقیٖد چھُ والبعث بعد، اَسہِ چھُ عقیٖد یتھ چیٖزس پٮ۪ٹھ، ایمان یتھ چیٖزس پٮ۪ٹھ کہِ اَسہِ چھُ مرنہٕ پتہٕ دُبارٕ بیٚیہِ زِندٕ گژھُن۔ اتھ پٮ۪ٹھ چھُنہ سارنٕے پژھ؟ مگر سۭتۍ چھُ یہِ ہن تہِ اَسہِ پتہ، یتھ زندگی منٛز أسۍ وٕنکیٚس چھِ، یتھ چھِ أسۍ عارضی زندگی ونان۔ یۄس اَسہِ مرنہٕ پتہٕ زندگی چھِ شروع گژھن واجِنۍ، تتھ چھِ أسۍ دائمی زندگی ونان۔ دیوا جواب سٲری؟ کیٛاہ؟ دائمی زندگی۔ دائمی مطلب کیٛاہ گوٚو؟ ہمیشہِ۔ قرآنن چھُ امہِ خٲطرٕ لفظ استعمال کوٚرمُت دائم یا ابقیٰ۔ والآخرۃ خیر و ابقیٰ۔ سورۃ الاعلیٰ منٛز چھُ رب واضح فرماوان، بل تؤثرون الحیاۃ الدنیا۔ حالانکہ دنیا چھُ تۄہہِ مختصر، یہِ چھُو تُہۍ زانان اصل پٲٹھۍ، تۄہہِ چھُ یہِ معلوم تہِ۔ تُہۍ چھِو پننیو أچھو وٕچھان لُکھ دنیا ترٛاوان، یہِ چھِ أسۍ پننیو أچھو سورُے وٕچھان۔ لُکن أسۍ جنازٕ تہِ پران، قبرستان تہِ گژھان، فاتحہ تہِ کران، کیازِ یہِ چھِ أسۍ سورُے پننیو أچھو پریکٹیکل وٕچھان۔ نوجوان تہِ مران، بُزرگ تہِ، جوان تہِ۔ لہذا دنیا چھُنہٕ کٲنٛسہِ پوشوُن گرٕ۔ وۄنۍ کیٛاہ پٮ۪وان یتھ ناو؟ عارضی گرٕ۔ ؤنِو سٲری۔ عارضی۔ مےٚ دِیِو جواب محبت سان۔ عارضی۔ شاباش۔ عارضی مطلب گوٚو، یہِ چھُنہٕ اَسہِ پوشوُن۔ ییٚلہِ اَسہِ ایمان اوٚن خۄدایس تہٕ نبیَس، صلی اللہ علیہ وسلم۔ ییٚلہِ اَسہِ ایمان اوٚن قرآنس، ییٚلہِ اَسہِ ایمان اوٚن نبی صٲبنٮ۪ن صحابن، اہلِ بیتن، مون تِہُنٛد، تہٕ یِم اَسہِ اولیاء کرام تتہِ پٮ۪ٹھ از تانۍ آیہِ تعلیٖم دِوان، اتھ ساروٕے نچوڑ چھُ یِہوٚے کہِ تُہُنٛد دُنیا چھُ مختصر تہٕ عارضی، تُہٕنٛز اصلی دائمی تہٕ باقی زندگی چھِ مرنہٕ، شاباش، مرنہٕ۔ تہٕ وۄنۍ کیٛاہ مقصد چھُ مےٚ وننُک امہِ منٛز؟ رب العالمین دپان، دُنیٲوی زندگی یتھ منٛز تُہۍ گُزاران چھِو زندگی، امہِ خٲطرٕ کۭژاہ محنت چھِو تُہۍ کران؟ یہِ چھِو تُہۍ سٲری سمجھان، مےٚ چھُنہٕ اُکُن ونُن وٕنکیٚس کِہیٖنۍ۔ یہِ ہیٚکہِ پرٛٮ۪تھ کانٛہہ انسان ؤنِتھ، صبح شام، شام صبح چھِ أسۍ دُنیا خٲطرٕ جفا کشی کران۔ حالانکہ یہِ چھِ اَسہِ پتہ کہِ دُنیا چھُ اَسہِ ترٛاوُن۔ یہِ چھُ اَسہِ ترٛاوُن۔ ییٖژ أسۍ محنت کرنہٕ باوجوٗد، دُنیا آباد کرنہٕ باوجوٗد، دُنیا شیرنہٕ پوٗرنہٕ باوجوٗد تہِ چھِ اَسہِ یہِ پتہ، یہِ دولت چھَنہٕ میٲنۍ، یہِ مکان چھُنہٕ میون، اَتھ چھُ میون عارضی کنٹرول۔ اور یِمن لُکن نہٕ اَتھ پٮ۪ٹھ پَژھ چھِ، تِمن پَزِ قبرستان گژھُن۔ بے شک۔ چھُنہ کُنہِ ساتہٕ غفلت گژھان؟ غفلت کیٛاہ گٔے؟ زاننہٕ باوجوٗد نہ زانُن۔ زاننہٕ باوجوٗد نہ زانُن۔ نہ زانُن۔ نہ زانُن مطلب کیٛاہ گوٚو؟ معلوم ٲسِتھ توجہٕے نہٕ دیُن۔ اَتھ چھِ وَنان غفلت۔ تہٕ یِمن غفلت پیٚمٕژ آسہِ، تِمن فرموو میٲنۍ نبی پاک صلی اللہ علیہ وسلمو بہتریٖن نصیحت، تِمن پزِ کوٚت گژھُن؟ شاباش، تنہٲیی۔ اور تِم لُکھ پزنکھ کرٕنۍ یاد، یِم لُکھ یِمنٕے سۭتۍ وۄتھان، بیٚہوان، کھٮ۪وان، چٮ۪وان، گِنٛدان، درٛۄکان، کٲم کار ٲسۍ کران، تِمن لُکن ہٕنٛدِ قبرِ پٮ۪ٹھ پزِ کُنہِ ساتہٕ تنہٲیی منٛز ٹایم گُزارُن۔ خاموش بِہِتھ میلہِ تۄہہِ اَسہِ تتہِ تہِ یِہوٚے پیغام کہِ اے دُنیاہس منٛز مست تہٕ موج کرن والیو، تُہنٛدِ خٲطرٕ چھُنہٕ دٲیمی گرٕ دُنیا کینٛہہ، چھُنہ؟ حالانکہ یہِ چھِ أسۍ پننیو أچھو وٕچھان، ییٚتہِ چھِوا سٲری؟ پننیو أچھو چھِ أسۍ لُکھ وٕچھان مران، جوان گژھان دُنیا منٛز، مگر تمہِ پتہٕ تہِ چھِنہٕ أسۍ غفلت نِش دوٗر گژھان۔ أتھۍ چھِ ونان غفلت۔ پتہ آسِتھ تہِ چھِ کہِ مرُن چھُ۔ پتہ ٲسِتھ تہِ چھُ بہٕ دُنیا کوتاہ تہِ بناو، امہِ منٛز لگہِ نہٕ مےٚ سۭتۍ۔ یہِ چھا سارنٕے پَیی اَسہِ؟ امہِ پتہٕ تہِ چھِ أسۍ غلط، أتھۍ چھِ ونان غفلت۔ تہٕ وۄنۍ یہِ غفلت دوٗر کرنہٕ خٲطرٕ دیُت نبی پاکو اکھ بہتریٖن نُسخہٕ، فرموو، قبرستانن ٲسۍزیو گژھان۔ کوٚت؟ شاباش۔ تذکر الموت، تۄہہِ پیٚیہِ پنُن مارُن یاد۔ یہِ نہٕ کینٛہہ کہِ اکہِ دۄہ وُہٕرۍ گژھِ، دۄیہِ وُہٕرۍ گژھِ، گژھُن گژھِ۔ اگر ڈیلی ٹایم یی، زیادَے بہتر۔ اگر نہٕ، توتہِ کم سے کم جمعہ دۄہ۔ فرمووُکھ، امہِ سۭتۍ پیٚیہِ تۄہہِ گۄڈٕ پنُن، یِمن پنُن مرُن پیٚیہِ یاد، تِم بچن غفلت نِش۔ وتزہد من الدنیا۔ دوٚیِم فٲیدٕ میلوٕ قبرستانن ہٕنٛز زیارت کرنہٕ سۭتۍ، تۄہہِ گژھِ دُنیہٕچ رغبت کم دِلو منٛز۔ کیازِ سارنٕے غلطین ہُنٛد آگُر چھُ دُنیہُک محبت۔ سارنٕے غلطین ہُنٛد مرکز، محور تہٕ موٗل تہٕ جڑ کیٛاہ چھُ؟ سٲری چھِنہٕ وۄنۍ جواب دِوان کینٛہہ۔ بۄچھِ ژٔجا کِنہٕ وُنہِ نہٕ کینٛہہ؟ آپ اتنے سست کیوں پڑے ہیں؟ تھوڑا اور اونچا بولیے، سبحان اللہ۔ سبحان اللہ۔ سارنٕے غلطین ہُنٛد مرکز، سینٹر، آگُر چھُ دُنیہُک محبت۔ امے دُنیہکہِ محبتہٕ سۭتۍ چھِ سٲری گۄناہ کران، تھٲیزیو یاد۔ آگُر چھُ یِہوٚے۔ یِم کیازِ گٔے کامیاب؟ سبحان اللہ۔ تُہۍ چھا ییٚتہِ؟ اولیاء کیازِ گٔے کامیاب؟ یِمن ہٕنٛدِ اصلی کامیٲبی ہُنٛد راز چھُ، یِمو کوٚڑ پننہِ دِلہٕ منٛز دُنیہُک محبت نٮ۪بر۔ سبحان اللہ۔ یہِ چھُ یِہنٛزِ کامیٲبی ہُنٛد فلسفہٕ۔ بس۔ تفصیلس منٛز چھنہٕ ضرورت گژھنٕچ، کیازِ دُنیہچن سارنٕے غفلتن تہٕ غلطین ہُنٛد آگُر کیٛاہ چھُ؟ محبت دنیا۔ اگر تُہۍ تہِ اتھ غور کٔرِو، ؤنِو، امے سۭتۍ چھِ أسۍ سارے غلطی کران کِنہٕ کِہیٖنۍ؟ بے شک۔ قتل، اپُز، دھوکہ دہی، غفلت، بے نمٲزی، ہاں؟ دھوکہ بٲزی۔ اگر اتھ سٲرسٕے تُہۍ سٔنِو، امیُک صرف صرف وجہ چھُ دِلن منٛز دُنیہُک محبت۔ اوے چھُ اَسہِ حضوٗرو فرمومُت، محبت کٔرِو دُنیاہس سۭتۍ، مگر دِلہٕ نٮ۪بر۔ سبحان اللہ، سبحان۔ دِلن منٛز مہٕ کٔرِو یہِ محبت دٲخل، دِلن منٛز کٔرِو دٲخل خدا تہٕ رسوٗلِ خدا۔ اوے فرموو نا سُہ مشہوٗر حدیث، فرمووُکھ، ایٖمانس چھُ مزٕ، مگر یہِ میلہِ نہٕ سارنٕے۔ یہِ میلہِ تِمن، یِم ساروی کھۄتہٕ زیادٕ محبت کرن خدایس تہٕ رسوٗلِ خدایس۔ سبحان اللہ۔ بیٚیہِ کرن۔ اللہ۔ زندہ باد۔ کیٛاہ فرموو مشہوٗر بخاری حدیث؟ ایٖمانس چھِ چاشنی، اتھ چھُ مزٕ۔ یہِ چھُنہٕ میون کلام، یہِ چھُ سرور کائنات فخر موجودات محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور فرمووُکھ، مزٕ چھُ اتھ، چاشنی چھِ اتھ، ایٖمانٕچ لذت، یہِ چھَنہٕ لۄکٕٹ کتھا کینٛہہ۔ ماچھِ کھۄتہٕ مۄدُر چھُ ایٖمانٕچ لذت۔ مگر فرمووُکھ، یہِ حٲصِل کرنہٕ خٲطرٕ یوٚتام نہٕ ترٛےٚ چیٖز دِلس منٛز آسن، توٚتام ہیٚکِو نہٕ یہِ مزٕ مِلِتھ کینٛہہ۔ گۄڈٕنیُک فرمووُکھ، ساروی کھۄتہٕ ٹوٹھ گژھِ آسُن خدا تہٕ نبی۔ صلی اللہ علیہ وسلم۔ ساروی کھۄتہٕ ٹوٹھ۔ ؤنِو، ٹوٹھ تہٕ یہِ محبت کَمہِ سۭتۍ چھُ یِوان کرنہٕ؟ دِلہٕ سۭتۍ۔ ؤنِو اَکہِ لَٹہِ سٲری۔ دِلہٕ سۭتۍ۔ محبتُک تعلق چھُ دِلس سۭتۍ۔ گویا دِلس منٛز گژھِ ساروی کھۄتہٕ زیادٕ بٔسِتھ آسُن خدا تہٕ رسوٗلِ خدا۔ صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ فرمووُکھ، ان یحب المرء۔ وۄنۍ اگر یِمو دۄیو علاوٕ بیٚیہِ کٲنٛسہِ سۭتۍ محبت تُہۍ کٔرِو، کرُن چھُنہٕ منع کینٛہہ، ییٚلہِ تہِ وۄنۍ کٔرِو، لا یحبہ الا للہ۔ یہِ محبت کٔرِو خداے سٕنٛدِ رضا خٲطرٕ۔ سبحان اللہ۔ اسہِ ننہِ أتی پانے اسہِ منٛز کوتاہ چھُ ایمان، ایمانٕچ لذت کۭژاہ چھِ، ایمانٕچ مضبوٗطی کۭژاہ چھِ۔ ییٚلہِ نہٕ اسہِ ایمانٕچ اہمیت، لذت، چاشنی، میچھر میلہِ پتہ، أسۍ ہٮ۪کو نہٕ امہِ ایمانٕچ صحیح حفاظت کٔرِتھ۔ اسہِ چھِ جسمن ہٕنٛز پتہ، اسہِ کوتاہ چھُ جسم ضروٗری، اتھ کۭژاہ حفاظت کرٕنۍ۔ اگر یِتھے معموٗلی کلہٕ دود کرِ، 10 ڈاکٹر بدلاو أسۍ دۄہس۔ اگر جسمس یِتھے کُنہِ جایہِ دگ کرِ، پین کرِ، کۭتیاہ ٹیسٹ، کۭتیاہ ڈاکٹر بدلاوان أسۍ۔ کیازِ اسہِ چھِ جسمٕچ اہمیت پتہ۔ یِتھے پٲٹھۍ چھُ ایمانس تہِ پنٕنۍ اہمیت، بلکہ جسمہٕ کھۄتہٕ زیادٕ۔ ایمانُک حال چھُ یہِ، جسم تہِ مِٹِن، عیال تہِ مِٹِن، سورُے مِٹِن، مگر ایمان گژھِ نہٕ مۄکلُن کینٛہہ۔ سبحان اللہ۔ ایمانس نِش چھِ دُنیہٕچ سارے دولت قربان۔ ساروی کھۄتہٕ اعلیٰ دولت کیٛاہ چھے مومنس؟ ایمان۔ اتھ چھُ مزٕ۔ یہِ چھُنہٕ وننُے ہوت کینٛہہ۔ أتی کٔرۍزیو تُہۍ غور، أسۍ کیٛازِ چھِ ایمان کِس بارس منٛز یِہوٚے سُہ ڈانواں ڈول تہِ کران، اہمیت نہٕ دِوان؟ ہے وَلہٕ سہلٕے چیٖز چھُ۔ جسمہٕ کِس بارس منٛز کرو نہٕ أسۍ زٕہٕنۍ سمجھوتہٕ۔ بے شک۔ مالس اگر نۄقصان آسہِ باسہِ، زٕہٕنۍ کرو نہٕ سمجھوتہٕ۔ ظٲہِر چھو نہٕ توجہ مےٚ کُن کینٛہہ۔ بے شک۔ اگر جسمس کُنہِ جایہِ خطرٕ باسہِ، ڈاکٹر حظ واتہِ۔ اگر 50 لچھن ہٕنٛز گٲڑۍ تہِ اَنہِ، دَپہِ نے، "وَلہٕ بہٕ نِمَتھ فلٲنۍ جایہِ، مگر ژےٚ چھے پتہ، اَتہِ چھِ بٮ۪مٲرۍ پھٔہلیمٕژ، اَتہِ چھُ وبا پھٔہلیومُت، اَتہِ چھُ انفیکشن پھٔہلان۔" وَن گژھِ کھا؟ نہ ؤنِو سٲری، زٕہٕنۍ کَرٮ۪کھ نہٕ سمجھوتہٕ، نہ، نہ، بہٕ یِمَے نہٕ اور کینٛہہ۔ منع چھُ گوٚمُت، اَتہِ چھُ وبا پھٔہلیومُت، کیٛاہ پتہ مےٚ تہِ ما لَگہِ بٮ۪مٲرۍ۔ وَن جسمہٕ کِس بارس منٛز چھا کران أسۍ کانٛہہ سمجھوتہٕ؟ نہیں کرتے ہیں۔ مالس، اولادن، ایمان چھُ سہلٕے پَہن۔ ایمانس نۄقصان گٔژھتن، ایمانس کمزوری گٔژھتن، ایمانس حملہٕ گٔژھتن۔ اتھ چھِ دپان، ہے، وَلہٕ، یہِ چھُ سہلٕے مسلہٕ، ایمان۔ بیٚیہِ چھُ آز واریاہ محقق ووٚنمُت، ہے، فتنہٕ مہ بنٲیِو۔ استغفر اللہ۔ ییٚمہِ ساتہٕ جسمٕچ کتھ واتان، تمہِ ساتہٕ چھِنہٕ ونان فتنہٕ مہ بنٲیِو۔ ییٚلہِ ایمانس حفاظتٕچ کتھ أسۍ کران، ہے، فتنہٕ مہ بنٲیِو۔ تۄہہِ آسہِ نہٕ یہِ تہِ پتہ، اتھ کتھ پتہٕ کنہِ تہِ چھِ آسان اتھٕ کٲم کرن وٲلۍ۔ بے شک۔ یِم زن تُہنٛدٮ۪ن دٮ۪ماغن منٛز یہِ چیٖز تراوان چھِ، ہے، مولوی صٲب چھُ فتنہٕ تُلان۔ تِمن چھُ پتہ آسان، اگر یِمن یِم کتھٕ ونہِ، یِم بچن تِمو چیٖزو نِش، ییٚمہِ سۭتۍ ایمانس نۄقصان گژھِ۔ اتھ سٲرسٕے چھُ پتہٕ کنہِ آسان شیطان سُنٛد اتھٕ، یُس زن لُکن امہِ خٲطرٕ تیار چھُ کران۔ تہٕ بہرحال، ییٚمِس یہِ چیٖز سمجھ یی، سب کچھ مٹے، سب کچھ لٹے، سب کچھ پٹے، یہ کربلا کے حسین کا کردار ادا کرتا ہی رہے گا۔ سبحان اللہ۔ امہِ ساتہٕ مانہِ نہٕ یہِ کٲنٛسہِ ہُنٛد۔ اس وقت یہ کھڑا ڈٹا رہے گا، ایمان کا سودا نہیں کرے گا۔ تہٕ بہٕ کیٛاہ اوسُس عرض کران؟ حضوٗرو فرمو، ایمانس چھُ مزٕ، اتھ چھُ اکھ چاشنی اکھ، اتھ چھُ اکھ میچھر اکھ۔ ییٚمِس نہٕ میلیووٕے تہٕ سُہ کیٛاہ سمجھِ یہِ کیٛاہ چھُ ونان؟ ییٚمۍ نہٕ زانٛہہ ماچھٕے آسہِ وُچھمُت، تٔمِس دَپو، ماچھ چھُ بڑٕ مۄدُر آسان، تٔمِس کیٛاہ پتہ کیٛاہ چھُ؟ خبر یہِ چھا صحیح؟ ماچھِچ قدر زانہِ سُے، ییٚمۍ، ہاں؟ ییٚمۍ یہِ وُچھمُت آسہِ۔ باقین زن پرٕ بہٕ ماچھس مُتعلق خبر کوتاہ، دَپن خبر یہِ کیٛاہ پران چھُ، یہِ چھا پتہ یہِ کیٛاہ چھُ؟ شیخ العالمن کیٛاہ چھُ ووٚنمُت؟ لالٕچ قدر ڈُنٛگل زانے۔ سبحان اللہ۔ لالٕچ قدر ڈُنٛگل زانے۔ یُس یہِ لال، یہِ چھُ سمندر کہِ ژکہِ منٛز پٮ۪وان اَنُن محنت کٔرِتھ۔ امِچ قدر کیٛاہ زانہِ سُہ، ییٚمِس نہٕ سمندر تہِ وٕنہِ پَیی آسہِ سُہ کیٛاہ گوٚو۔ دوٚپُن، لالٕچ قدر ڈُنٛگل زانے۔ پُش کیٛاہ زانی سۄتہِ پٮ۪ٹھ وَتھ۔ یُس نہٕ سمندر بَٹھِ تہِ پوٚک زانٛہہ، تٔمِس کیٛاہ پتہ سمندر کیٛاہ گوٚو۔ پتہٕ کتہِ لگٮ۪س پتہ ڈُنٛگ کیٛاہ گٔے، تلہٕ وسُن کیٛاہ گوٚو تہٕ لال نٮ۪بر۔ دوٚپُن، لالٕچ قدر ڈُنٛگل زانے، پُش کیٛاہ زانی سۄتہِ پٮ۪ٹھ وَتھ۔ شمہٕچ قدر پونٛپُر زانے۔ یہِ چھُنہٕ عام کتھا، یہِ چھُ علمدار ونان۔ یہِ چھُ أتھۍ مُتعلق یہِ بہٕ عرض تۄہہِ کران چھُس۔ دوٚپُن، شمہٕچ قدر پونٛپُر زانے۔ پونٛپُر زانے۔ مٔچھ کیٛاہ زانی پونٛپرٕنۍ گتھ۔ أمِس مچھِ اگر یِتھٲے تژر لگہِ، یہِ چھِ ژلان۔ مگر پونٛپُر چھُ أتھۍ تژرس منٛزٕے پنُن پان گالان۔ سبحان اللہ۔ یہِ کیٛاہ ترِ فِکرِ؟ یہِ کیٛاہ ترِ فِکرِ؟ اوے دپان علمدار، مٔچھ مہٕ بٔنِو۔ سبحان اللہ، سبحان اللہ۔ پونٛپُر بٔنِو۔ سبحان اللہ۔ پروانہٕ بٔنِو۔ سبحان اللہ۔ ذرا پیار سے بولیے سبحان اللہ۔ سبحان اللہ۔ مٔچھ مہٕ بٔنِو۔ ییٚلہِ پرٛژھُن چھُو شمہُک راز، یہِ پرٛژھِو پونٛپرِ۔ مٔچھ کیٛاہ وَنہِ؟ ژٕ چھُکھ مَچھِ گژھان پرٛژھنہِ۔ اوے چھِ ونان عٲلِم، دپان چھِ، ییٚلہِ نبیَس مُتعلق آسہِ پرٛژھُن، عاشقِ نبیَس آسہِ پرٛژھان۔ بے شک، بے شک۔ ییٚمِس نہٕ نبی سُنٛد محبتٕے دِلس منٛز آسہِ، سُہ کیٛاہ سمجھایہِ محبتِ رسول کیٛاہ گوٚو؟ یُس أتھۍ پتہٕ لٔگِتھ آسہِ، کِتھ پٲٹھۍ کرٕ بہٕ کمی، کتہِ تھس ژھارٕ بہٕ نُقُص، کتہِ تھس وٕچھٕ بہٕ نبیَس چھُیی نہٕ علم، کتہِ تھس وٕچھٕ بہٕ نبیَس چھُیی نہٕ کمال۔ اکھ جماعت چھَنہٕ حض أتھۍ پتہٕ لٔجمٕژ؟ بے شک، بے شک۔ ؤنِو سٲری، ان کا کام ہی یہی ہے۔ ژٕ وٕچھ تِمن کوٗتاہ دٮ۪ماغٕے چھُ آمُت کھٮ۪نہٕ۔ یِتھ پٲٹھۍ یِمن نشہٕ والٮ۪ن چھُنہ دٮ۪ماغٕے مۄکلان، یِتھے پٲٹھۍ چھُ تِمن تہِ دٮ۪ماغٕے مۄکلان۔ تِمن چھَنہٕ فِکرے تران أسۍ کَنہِ ذاتس مُتعلق چھِ کمی ژھاران۔ یہِ چھُ سمجھی یِوان؟ دپان دۄن عٲلمن اوس اکہِ دۄہ مناظرٕ، أکِس اوس ونُن نبیَس چھُ علمِ غٲب خۄدایَن دیُتمُت، بیٚیِس اوس ونُن نسا چھُیی نہٕ۔ مناظرٕ گوٚو طے، دوٚپُکھ، وۄنۍ کرو مناظرٕ پگاہ یا کٲلۍ کٮ۪تھ، تھوٚوُکھ ٹایم۔ ییٚلہِ وۄنۍ مناظرُک ٹایم ووت، دۄشوے مناظر آیہِ۔ مناظر بیوٗٹھ اکھ ییٚمِس، بیٛاکھ بیوٗٹھ ییٚمِس یہِ علمِ غیبٕچ دٔلیٖل ٲس دِنۍ چھُ۔ ییٚمِس اوس وَنُن کِہیٖنۍ نہ چھُ۔ مناظرٕ زینُن تہِ چھُ اکھ فن اکھ۔ یہِ ہیٚکہِ اَکہِ اِشارٕ سۭتۍ زیٖنِتھ اِنسان۔ تُہۍ چھا یہِ سٲری؟ اَکہِ پیٖنتہِ سۭتۍ۔ یُس یہِ مناظر اوس، ییٚمِس یہِ وَنُن اوس نبیَس چھُ۔ یہِ ووٚتھ تھوٚد، دوٚپُن، أسۍ کَرو مناظرٕ، مگر اَکھ کَتھ چھےٚ وَنٕنۍ۔ سبحان اللہ۔ اَکھ کَتھ چھےٚ وَنٕنۍ۔ دوٚپنَس، کیٛاہ؟ دوٚپنَکھ، تُہۍ وٕچھِو، یہِ تہِ چھُ پانَس وَنان نبی سُنٛدُے غلام۔ بہٕ تہِ چھُس وَنان پانَس نبی سُنٛدُے غلام۔ یہِ تہِ تٔمۍ سٕے نبی سٕنٛدِ اُمتُک دعویٰ دار۔ بہٕ تہِ تٔمۍ سٕے نبی سٕنٛدِ اُمتُک۔ مگر فرق وٕچھِو۔ سبحان اللہ۔ فرق وٕچھِو۔ أمۍ تہِ دیُت ہفتہٕ آز کِتاب پرنَس سۭتۍ۔ مےٚ تہِ ووت ہفتہٕ کِتاب پرنَس سۭتۍ۔ یہِ تہِ ووت، أمِس تہِ ووت یوٗت کال ژھانٛڈان۔ سبحان اللہ۔ پیار سے، پیار سے، پیار سے سبحان۔ سبحان اللہ۔ أمِس تہِ ووت یوٗت کال ژھانٛڈان۔ ژھانٛڈان۔ مےٚ تہِ ووت یوٗت کال ژھانٛڈان۔ مگر یہِ ژھانٛڈان کمی، بہٕ ژھانٛڈان کمال۔ سبحان اللہ۔ ہاے، ہاے، ہاے۔ سبحان اللہ۔ یہِ ژھانٛڈان نبی سٕنٛز کمی، بہٕ ژھانٛڈان کمال۔ دپان مناظرس آیہِ عقل کھولنہٕ أتھی۔ سبحان اللہ۔ یُس نا یہِ کمی ژھانٛڈان اوس، أمۍ دوٚپ، بس حظ، مےٚ حظ ہور مناظرٕ۔ سبحان اللہ۔ پٔزۍ پٲٹھۍ نہ حظ پَزِ نہٕ غلامس پننِس آقاہس متعلق کمی ژھانٛڈنہِ کینٛہہ۔ بیٚیہِ تہِ تٔمِس آقا تہٕ مولاہس، ییٚمِس نہٕ کمی چھے۔ سبحان اللہ۔ ییٚمِس حسان بن ثابت ونان ممبرس پٮ۪ٹھ کھٔسِتھ، برونٛہہ کنہِ نبی، صحابہ برونٛہہ کنہِ مسجد نبوی، ممبر رسول۔ دپان چھُس، خلقت مبرأ من کل عیب کأنک قد خلقت کما تشاء۔ دوٚپنس، نبی، ژٕ چھُکھ خداین تمام عٲبو، کمیو تہٕ نقصو نِش پاک کوٚرمُت پٲدٕ۔ سبحان اللہ، سبحان اللہ۔ یہِ چھُ حسان پران، نبی چھُ برونٛہہ کنہِ بوزان۔ یہِ چھَنہٕ أزِچ کتھ کینٛہہ۔ یتھ نعتس نبیَن پانے ایتھنٹِکیشن دِژمٕژ آسہِ۔ سبحان اللہ، سبحان اللہ۔ تسلیم کوٚرمُت آسہِ، تصدیق کٔرمٕژ آسہِ، یہِ نعت کوتاہ اعلیٰ آسہِ۔ دوٚپُن، واحسن منک لم تر قط عینی۔ سبحان اللہ۔ میانیو عزیزو، نعت خوانا چھِ واریاہ، مگر دُنیہٕکۍ نعت خوان قربان حضرت حسانس۔ یُس ممبرس کھسہِ نعت پرنہِ بیٚیہِ مسجد نبویس منٛز۔ سبحان اللہ۔ اونچا، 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 سبحان اللہ۔ سبحان اللہ۔ مسجد نبویس۔ اوے چھُس یہِ دپان، مسجد گٔے سۄے مسجد، یتھ مسجد منٛز ذکر رسولُک بول بالا روزِ۔ سبحان اللہ، سبحان۔ یتھ منٛز نبی سُنٛد بیان روزِ، یتھ منٛز نبی سٕنٛز شان روزِ۔ کیونکہ انہیں جانا، انہیں مانا، نہ رکھا غیر سے کام، للہ الحمد میں دنیا سے مسلمان گیا۔ سبحان۔ نعرہ تکبیر، نعرہ رسالت، تیری جان میری جان۔ تہٕ نعرے سُہ دِوان، سُہ تہِ دیُن کیٛاہ چھُ وَنُن کیٛاہ چھُ؟ تُہۍ چھِوا مےٚ کُن سٲری؟ کیٛاہ چھِو سَمجھ؟ تُہۍ چھا مےٚ کُن؟ آ لوگو، یِمن مسجدن منٛز نہٕ ذکر نبی، درود نبی، نعت نبی، ہم ان کو مسجد نہیں سمجھتے۔ یِمن مسجدن منٛز عداوت نبی آسہِ، میں اعلاناً کہتا ہوں، وہ مسجدیں مسجدیں نہیں ہیں۔ ییٚتہِ عداوت رسول آسہِ، ییٚتہِ نبی سٕنٛز کمی یی ژھانٛڈنہٕ، ییٚتہِ نبی سٕنٛدٮ۪ن کمالن یی انکار کرنہٕ، ییٚتہِ وننہٕ یی نبی کے چاہنے سے کچھ نہیں ہوتا ہے، ہم ان مسجدوں کو مسجد نہیں سمجھتے ہیں۔ ییٚتہِ اسلامس تفرق بٲزی یی ترٛاونہٕ، وہ مسجدیں مسجدیں، یہ یاد رکھ لینا، مسجدن ہٕنٛز شان چھُ محمد رسول اللہ۔ صحیح چھا؟ تو لوگو، بس بات سمجھو، یِمن مسجدن منٛز نعت خوانی پٮ۪ٹھ لڑایہِ یِن کرنہٕ، درود خوانی پٮ۪ٹھ لڑایہِ یِن کرنہٕ، آپ خود فیصلہ کرو، وہ مسجدیں کون سی، کس قسم کی مسجدیں ہیں، لیکن میں مسجد نبوی کی بات کر رہا ہوں۔ اونچا بولیے۔ میں مسجد نبوی کی بات کر رہا ہوں۔ یتھ مسجد میں نبیَن فرموو، ایک نماز پڑھو گے، 50 50,000 نمازوں کا ثواب ملے گا۔ یتھ مسجد میٲنۍ نبیَن فرمو، یتھ مسجد لرِ کوٗنس منٛز کھووٕرۍ کِنۍ چھُ روضہ مبارک محمد رسول اللہ۔ یتھ مسجد کھووٕرۍ کوٗنہٕ کہِ طرفہٕ منبر رسولس تام میون نبی فرماوان، روضة من رياض الجنة، جنت کے باغوں میں سے ایک باغ ہے۔ مسجدن ییٚلہِ نماز پرنہِ چھُ گژھان، دپان، بہٕ پرٕ ہا برٛونٛہمِس صفس مگر دٔچھِنۍ کِنۍ۔ مسجد نبویس چھُ انسان کران کوٗشش، بہٕ پرٕ ہا برٛونٛہمِس صفس مگر کھووٕرۍ کِنۍ۔ سبحان اللہ۔ امامس دٔچھِنۍ گژھان، سارنٕے مسجدن چھا تڑپ آسان، بہٕ پرٕ ہا دٔچھِنۍ؟ مگر وٲحد چھِ اکے مسجد کائناتس منٛز، یتھ منٛز پرٛٮ۪تھ کانٛہہ انسان کران کوٗشش، بہٕ پرٕ ہا برٛونٛٹھمٮ۪ن صفن مگر کھووٕرۍ کِنۍ۔ سبحان اللہ۔ مےٚ دوٚپُس، جوان میانہِ حٲج صٲب، بُزرگا، عاشقِ نبیا، مدیٖنس گژھن والیا، فاروق اعظم سٕنٛدۍ پٲٹھۍ محبت منگن والیا۔ چھُنہ یِمن مدیٖنُک محبت آسہِ، تِم چھِ فاروق اعظم سُنٛد دعا گوٚمُت قبوٗل، تِمن چھُ نبی سُنٛد دعا گوٚمُت قبوٗل۔ نبیَن تہِ فرموو، خدایا، مدیٖنہٕ بناوُن اَسہِ ٹوٹھ۔ فاروق اعظمن دوٚپ، خدا، ییٚلہِ بہٕ مرے، بہٕ گژھے مرُن نبی صٲبنِس شہرس منٛزٕے۔ لوگو دیٖوٕ مےٚ جواب، ہر کانٛہہ چھا کوٗشِش کران مدیٖنہ مسجدِ منٛز، مدنی نبویس منٛز کھووٕرۍ کِنۍ؟ مےٚ دوٚپ، اَمیُک وجہ کیٛاہ؟ دوٚپُن، میرے نبی نے فرمایا، میانہِ مکانہٕ پٮ۪ٹھ۔ توجہ، یِمن مدیٖنہٕ گژھنُک توجہ تمنا چھُو، اورٕ یورٕ ڈٔلۍزیو نہٕ کینٛہہ۔ ساتہِ حسن اگر اوسوٕ، ییٚتی گژھِوٕ قبوٗل۔ میانہِ خدایا، اَسہِ ہاو زیارت مدینہ، اَسہِ کرناو زیارت حرمین۔ او لوگو، دل کھولیو، دپُس، چھُم تمنا سفری محمود کر ہا، چھُم تمنا سفری محمود کر ہا، گنڈِتھ احرام خانہ کعبس وۄنۍ دِمو، گنڈِتھ احرام خانہ کعبس وۄنۍ، ولو عاشقو نازنینس وۄنۍ، ولو عاشقو نازنینس وۄنۍ دِمو۔ واہ واہ، دپُس، حجرِ اسودس بوسہٕ کرٕ ہا دم۔ تمنا یِمن سارنٕے ؤنِو، یا رسول اللہ۔ حجرِ اسودس بوسہٕ کرٕ ہا دم بہٕ ممبرس پٮ۪ٹھ شاہدیٖنس وۄنۍ دِمو، ممبرس پٮ۪ٹھ وۄنۍ دِمو۔ ولو عاشقو نازنین وۄنۍ دِمو ولو۔ عرفاتس منگو ذاتِ۔ اگر اتھٕ کٔڑِو نٮ۪بر، کیٛاہ پتہ اوسوٕ زن ساتہِ حسن یِہوٚے۔ اگر نہٕ آسہِ تہِ ساتہِ حسن، تیٚلہِ تہِ چھُنہٕ دُعاہس رۄب کران رد کینٛہہ۔ تیٚلہِ تہِ دِیہِ امیُک بدلہٕ کُنہِ نتہٕ کُنہِ ساتہٕ انشاءاللہ۔ کیٛازِ یہِ چھےٚ لۄکٕٹ کتھا؟ احرام گٔنڈِتھ آسو أسۍ عرفاتس منٛز۔ عرفاتس منگو ذاتِ پاک، عرفاتس منگو ذاتِ پاک۔ غارِ حرا، غارِ ثورس وۄنۍ، غارِ حرا، غارِ ثور وۄنۍ دِمو۔ ولو عاشقو نازنین نس وۄنۍ دِمو۔ ہا طبیبو لاگتا از مےٚ ژٕے طبیب، ہا طبیبو لاگتا ژٕے طبیب۔ ؤنِو، ؤنِو، ہا طبیبو لاگتا از مےٚ ژٕے، دود مےٚ بلی ہیم ژٕے۔ طبیب۔ وۄنۍ دِمو۔ دود مےٚ بلی ہیم ژٕے طبیب۔ ولو عاشقو نازنین وۄنۍ دِمو، ولو عاشقو نازنین وۄنۍ دِمو۔ پروردگارا، مدینہ منورہ بلاوُن یہِ جماعت لولہٕ واشہِ۔ ییٚلہِ مدیٖنس گٔژھِو، کھووٕرۍ کِنۍ کیٛاہ؟ روضہ نبی، حضوٗرن ہُنٛد گرٕ۔ دوٚپُن، ییٚمہِ جایہِ پٮ۪ٹھ۔ ممبرس تام۔ روضة من رياض الجنة۔ یہِ چھُ جنتہٕ کیو باغو منٛز اکھ باغ ہنا۔ اوے کرن ہر کانٛہہ کوٗشِش، بہٕ پرٕ ہا کم سے کم۔ حُکم چھُ کم سے کم پٔرِو اتھس رکعت۔ کتھس؟ ریاض الجنہ۔ اے لوگو، اوے ما پیو اقبالس ونُن، دوٚپُن، تماشا تو دیکھو کہ دوزخ کی آتش لگائے خدا اور بجھائے محمد۔ تعجب تو یہ ہے کہ فردوس اعلیٰ سجائے خدا اور بسائے محمد۔ سبحان اللہ۔ اللہ اکبر۔ زندہ باد۔ واہ۔ سبحان اللہ۔ توجہ چھو؟ کیا فرماؤ؟ اعلیٰ حضرت علیہ رحمہ فرماوان، تجھ سے اور جنت سے کیا مطلب، وہابی دور ہو، ہم رسول اللہ کے، جنت رسول اللہ کی۔ یہ صرف کوئی جذبہ نہیں ہے، یہ قیامت میں پتہ چلے گا۔ سبحان اللہ۔ ییٚلہِ میٲنِس نبیَس یی وننہٕ، حبیب، مےٚ بنوو جنت، مگر دروازٕ منٛز ترٛاوُس ژٕ۔ سبحان اللہ۔ تُہۍ وٕچھِو مقام کیٛاہ نبیَس، تُہۍ وٕچھِو اعزاز کیٛاہ چھُ۔ سبحان اللہ۔ لۄکٕٹ کتھا کینٛہہ۔ آدم سٕنٛدِ زمانہٕ پٮ۪ٹھ قیامتس تام نبیین، صدیقین، شہداء، صالحین، یِم تہِ آسن، تِم کوٚت گژھن دٲخل؟ جنتس۔ مگر دوٚپنس، رۄبا، بنوو یہِ، دوٚپنس، میانہِ حبیب، بنوو یہِ مےٚ، مگر دروازٕ منٛز ترٛاوُس ژٕ۔ سبحان اللہ۔ اوے فرمو میٲنۍ نبیَن، انا اول من یقرع حلق الجنہ۔ سُہ آسہٕ بٕے قیامتٕکۍ دۄہ یُس جنتہٕ کِس دروازس ہانکل مٕژراوِ۔ سبحان اللہ۔ پھر پتہ چلے گا۔ سُہ آسہٕ بٕے ییٚمِس رۄب دپہِ، ارفع رأسک نبی، سر تُل تھوٚد، کلہٕ تُل تھوٚد، سل، منٛگ، تعطا، یہِ منٛگکھ تہِ یی دِنہٕ آز۔ یہِ آسہِ نبیَس اعزاز مقام کمہِ دۄہ؟ ؤنِو سٲری۔ ییٚمہِ دۄہ رۄب دپان، یوم یقوم الروح والملائکۃ صفا۔ ییٚمہِ دۄہ ملک تہٕ سٲری روح تہٕ ملائک یِم آسن صفا، یِم آسن کمن منٛز؟ انسان سٲری۔ لا یتکلمون الا، کٕہٕنۍ ہیٚکہِ نہٕ کلام کٔرِتھ۔ خاموش آسن سٲری، تھرتھراٹ آسہِ، گھبراہٹ آسہِ، خوف آسہِ، عرق آسہِ وسان۔ الا من اذن له الرحمن، صرف کرِ کتھ سُے ییٚمِس خۄدا دی اجازت۔ وٲحد آسہِ سون نبی یُس خۄدایس برونٛہہ کنہِ سجدٕ ترٛایہِ۔ کیا بات ہے۔ رۄب دپٮ۪س نہٕ، اے نبی، ییٚتہِ چھِ سٲری برابر۔ آپ کو میں وہ بات بتا رہا ہوں جو ناقابل بیان ہے، لیکن کرنا ضروری ہے آپ کے ایمان کو بچانے کے لیے۔ اکھ طبقہ چھُ دپان، ہے، نبی آسہِ پانہٕ تتہِ عریانے، تۄہہِ کیٛاہ کرِ؟ یہ ہے حال۔ اتھ چھُنہٕ کانٛہہ شک، قیامتٕکۍ دۄہ آسہِ سُہ حال، انسانن آسہِ نہٕ جسمس پٮ۪ٹھ کٕہٕنۍ پلو لٲگِتھ۔ یِم آسن قیامتٕکۍ خوف سۭتۍ تیٖتیٛاہ خوف زد گٔمٕتۍ، یِمن آسہِ نہٕ پَیی اَسہِ چھا پلو لٲگِتھ کِنہٕ نہٕ۔ مگر أتھۍ جماعتس سۭتۍ نبی شٲمِل کرُن، یہِ کوٗتاہ بوٚڑ ظُلُم چھُ۔ کینٛہہ آوٕ نہٕ سمجھ؟ أتھۍ جماعتس سۭتۍ، یۄس جماعت کۄس قیامتٕکۍ دۄہ وۄتھِ عریانے، خوفِ خۄداے سۭتۍ آسہِ، ڈر آسہِ، قیامتُک خوف آسہِ، حسابُک ڈر آسہِ۔ ماجہِ آسہِ بچہِ کھۄنہِ کٮ۪تھ، یہِ دِیہِ أمِس دوٗر دٲرِتھ، أمِس لگہِ نہٕ پَیی یہِ چھُ مےٚ بچہِ، أمِس لگہِ پریشٲنی۔ انسان آسن عریانے، مگر یِمن آسہِ نہٕ یہِ فکرے تران، ہُہ ما چھُ عریانہٕ، بہٕ ما چھُس عریانہٕ۔ یہِ آسہِ کمیُک ڈر؟ خۄداے سٕنٛدِ خوفُک۔ مگر أتھۍ خوفس منٛز تہٕ أتھۍ جماعتس منٛز نبی تہِ شٲمِل کرُن، یہِ کوٗتاہ ظُلُم چھُ۔ ییٚمِس نبیَس خۄدایَن دوٚپ، "ولسوف یعطیک ربک فترضی۔" اب دیکھیے خود آپ قرآن کی سنو گے یا ان جاہل اور ظالم مولویوں کی سنو گے؟ سنیے قرآن کیا کہہ رہا ہے۔ مولوی کہتا ہے نبی تہِ آسہِ عام کیٹیگری منٛز۔ معاذ اللہ، پلوٕے آسہِ نس۔ پننہِ کورِ کرِ نہٕ کینٛہہ، ژےٚ کیٛاہ کری؟ یِمے الفاظ چھِ یِوان وننہٕ توحید کِس ناوس پٮ۪ٹھ۔ یہ توحید توحید رحمانی نہیں، یہ توحید توحید شیطانی ہے۔ اب سنیے، توحید رحمانی اگر سننا تو سن لے۔ یُس یہِ وَنہِ نبی آسہِ عام کیٹیگری منٛز قیامتٕکہِ دۄہ، أمِس تہِ آسہِ یُتھُے ڈر، یُتھُے خوف، جسمس پٮ۪ٹھ آسہِ نہٕ کِہیٖنۍ۔ یہ کتنا بڑا ظلم ہے۔ اور یُس نبیَس متعلق یِم الفاظ استعمال کرِ، وہ آپ کا امام بن سکتا ہے؟ تو جو اس کو اپنا امام بنائے گا، وہ نبی کا غدار ہو سکتا ہے، وفادار نہیں ہو سکتا۔ سنیے، اب میرے نبی کا قیامت کا منظر دیکھیے، ولسوف یعطیک ربک فترضیٰ۔ جاؤ قربان اپنے نبی پر۔ نبی عام نہیں ہے، نبی نبیوں کا امام ہے۔ نبی لامکاں پہ جانے والا ہے۔ نبی عرش اعظم پہ جا کے رب سے ملاقات کرنے والا ہے۔ تم نے صرف نبی کو کھاتے پیتے دیکھا ہوگا، لیکن اعلیٰ حضرت نے کیا خوب ترجمانی فرمائی، فرش والے تیری شوکت کا علو کیا جانیں، فرش والے، فرش والے، زمین والے، تیری شوکت کا علو کیا جانیں، خسرواں عرش پہ اڑتا ہے پھریرا تیرا۔ اے سردار، اے فرش والٮ۪ن کیٛاہ ترِ فکرِ؟ فرش والٮ۪ن چٲنۍ شان و شوکت، بلندی، علو، اعلیٰ مرتبہ، یہِ کیٛاہ ترِ فرش والٮ۪ن فکرِ؟ خسرواں، اے سردار، عرش پہ اڑتا ہے پھریرا تیرا، عرشہِ پٮ۪ٹھ چھِ یِوان چٲنۍ جنڈٕ لہراونہٕ یا رسول۔ نعرۂ تکبیر۔ عشق محبت، عشق محبت، عشق محبت، عشق محبت۔ اعلیٰ حضرت، اعلیٰ۔ اور مقام مصطفیٰ دیکھنا تو ثم دنا فتدلیٰ فکان قاب قوسین پڑھنا۔ یہاں تک تو رب نے مقام نبی بیان کر دیا ہے۔ ثم دنا فتدلیٰ، ادھر سے نبی قریب، ادھر سے رب قریب۔ اب کتنا قریب؟ فکان قاب قوسین، جتنا ان دو کمانوں یا دو بموں کے درمیان کا فاصلہ۔ فتدلیٰ فکان قاب قوسین، بس یہاں تک رب نے بتا دیا کتنا قریب ہوا۔ اب جو آگے والا مقام ہے، اس پہ او کا پردہ ڈال دیا ہے۔ سبحان اللہ۔ او کا پردہ۔ میں بتاؤں گا، تُہنٛدِ خٲطرٕ کرٕ بہٕ آسان، عٲلمن ترِ فکرِ۔ او معنی گوٚو یا۔ او معنی گوٚو یا۔ یا یہِ، یا یہِ۔ یُس یہِ یا لفظ، اتھ چھِ عربی یس منٛز ونان او۔ اللہ تعالیٰ ہن کوٚر بیان ثم دنا۔ پتہٕ ووٚنُن فتدلیٰ۔ پتہٕ ووٚنُن فکان قاب قوسین او۔ یوٚتام لُکن ہٕنٛزن دٮ۪ماغن منٛز یہِ مقام فکرِ ترِ ہے، توٚتام کوٚر خۄدایَن بیان۔ نہیں سمجھے؟ یوٚتام لُکن ہٕنٛزن عقلن منٛز یہِ مقام فکرِ ترِ ہا، توٚتام کوٚر خۄدایَن بیان۔ ثم دنا، پتہٕ گوٚو یہِ نبی قریب۔ فتدلیٰ، پتہٕ گٔے اورٕچ قربت۔ سبحان اللہ۔ دنا گٔے یورٕچ قربت۔ فتدلیٰ گٔے اورٕچ قربت۔ رب تہِ گوٚو قریب، نبی تہِ گوٚو قریب، مشیت مطابق۔ کۭژاہ قربت؟ فکان قاب قوسین، یوٗتاہ دۄن تیٖر کمانن درمیان فٲصلہٕ روزان، یِم آسہٕ رلان دۄشوے، أتھۍ چھِ ونان قاب قوسین۔ امہِ پتہٕ دوٚپ نہٕ خۄدایَن وۄنۍ کوٗتاہ قریب گوٚو۔ امہِ پتہٕ یُس لفظ کوٚرُن بیان، تتھ دوٚپُن او، او، او ادنیٰ، یا اس سے بھی اور زیادہ قریب ہو گیا ہے۔ سبحان اللہ۔ اللہ، توجہ۔ او۔ کشمیر کا غازی۔ داؤدی۔ کشمیر کا غازی۔ داؤدی۔ کشمیر کا غازی۔ داؤدی۔ کشمیر کا غازی۔ سنیوں کا پیارا، سنیوں کا پیارا۔ داؤدی۔ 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 یا بہٕ کرِ ہارٹ اٹیک، خبر کتہِ۔ او ترجمہٕ سمجھو، مقام ترِ فکرِ۔ ربن کوٚر بیان دنا تہِ، فتدلیٰ تہِ، فکان قاب۔ امہِ پتہٕ ووٚننٕے نہٕ وۄنۍ، امہِ پتہٕ کوتاہ قریب، امہِ پتہٕ دوٚپنَے او۔ سنیے، سنیے۔ او ادنیٰ معنی گوٚو یا امہِ کھۄتہٕ زیادٕ قریب۔ او دنا تہِ ووٚننٕے نہٕ وۄنۍ۔ او دنا ووٚنُن نہٕ کینٛہہ۔ او ادنیٰ ووٚنُن۔ دٔپِو دنا کیٛاہ گوٚو تہٕ ادنیٰ کیٛاہ گوٚو؟ یہِ چھُ اکھ عربی گرامرُک قٲیدٕ اکھ، یِم عربی زانن وٲلۍ آسن تِمن ترِ فکرِ۔ اسمِ تفضیل کتھ چھِ ونان؟ ادنیٰ لفظ گوٚو استعمال۔ جیسے کبیر تہِ گوٚو بڑا، اکبر گوٚو سب سے بڑا۔ علیم تہِ گوٚو جاننے والا، اعلم گوٚو سب سے بڑا جاننے والا۔ سمجھ آئی؟ قاری گوٚو پڑھنے والا، اقرأ گوٚو سب سے زیادہ پڑھنے والا۔ خدایَن دوٚپُے نہٕ او دنا، یا گوٚو بیٚیہِ ہنا قریب؟ نہ، نہ، او یا اس سے بھی اور زیادہ قریب ہو گیا ہے۔ سبحان اللہ۔ مگر اور زیادہ۔ زیادہ قریب ہو گیا ہے، اتھ تھوٚوُن اوُک پردٕ پٮ۪ٹھ کنہِ۔ سبحان اللہ۔ او ییٚلہِ ووٚننے، وۄنۍ ما کوٚرنے بیان؟ چونکہ خدایس نِش ما چھُ او وو، تتہِ چھِ پَیی کوتاہ چھُ۔ مگر یہِ او کیازِ ووٚن خداین؟ او ادنا، یا امہِ کھۄتہٕ زیادٕ قریب۔ یہِ او لفظ ما چھُ خداے سٕنٛدِ؟ کیازِ رۄب چھُ زانان کوتاہ قریب گوٚو۔ یہِ کٕہٕنٛدِ خٲطرٕ چھُ تیٚلہِ وۄنۍ؟ یہِ چھُ سانہِ خٲطرٕ۔ امہِ پتہٕ یۄس وۄنۍ قربت چھِ، سۄ ہیٚکہِ نہٕ تُہنٛدٮ۪ن دٮ۪ماغن منٛز وۄنۍ یِتھ۔ اوے ووٚن ابو ہریرہ أکہِ جایہِ، دوٚپُن، مےٚ دِتۍ نبیَن زٕ علمٕکۍ خزانہٕ، اکھ ووٚن مےٚ، اگر بہٕ بیٛاکھ وَنہو، تیٚلہِ ژھٕنِو مےٚ گردن ژٔٹِتھ۔ سبحان اللہ۔ اکھ علم ووٚن مےٚ، اگر بہٕ بیٛاکھ بیان کرٕ، تُہۍ ژٔٹِو مےٚ۔ اوے موٗجوٗب دوٚپ مےٚ خداین، او، وۄنۍ ہیٚکہِ نہٕ تُہنٛزن عقلن منٛز یہِ أژِتھ۔ ییٚلہِ نہٕ یہِ عقلہِ منٛز أژی، تُہۍ گٔژھِو پریشان، یہِ کیٛاہ معاملہ چھُ؟ اوا، وۄنۍ کوٚر کینٛژو رازدانو یہِ بیان، دوٚپُکھ، محمد سرِ وحدت ہے، رمز اس کے کوئی کیا جانے، شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ سبحان اللہ، سبحان اللہ۔ لیکن رضا نے ختمِ سخن اس پہ کر دیا، خالق کا بندہ اور خلق کا آقا کہوں تجھے۔ یہِ چھُنہ رلان سورُے۔ یہِ چھُ صحابن پٮ۪ٹھ وُنِس تام سورُے رلان لایِن اَسہِ اہلِ سنتٕچ۔ کٲشِر کیٛاہ ووٚن وۄنۍ؟ دوٚپُن، احدس احمد چھِ میٖمٕچ فرق۔ وٕچھ سا، مےٚ ما ووٚنوٕ تۄہہِ، بہٕ وٕچھا تۄہہِ چھُوا عقیٖدٕ یِہوٚے۔ تۄہہِ منٛز یُس چھُ دَپان نبی چھُ خۄدا، وارٕ سَنٛزِ گۄڈٕ سوال، یہِ نہٕ وٕنہِ ژھٕنِو وۄنۍ خٲلی اَتھٕ تُلِتھ۔ تھوڑا سمجھِو گۄڈٕ۔ تۄہہِ منٛز یُس چھُ دَپان نبی چھُ خۄدا، سُے تُلہِ اَتھٕ تھوٚد۔ ماشاء اللہ۔ قبلہ نثار صٲب۔ بہٕ چھُس معذرت خواہ، یِم چھِ اہلِ دعوت اسلامِک متحرک شخصیت۔ جلدی منٛز چھُنہٕ مےٚ پتہٕ کُنہِ ساتہٕ ناو تہِ یِوان کینٛہہ۔ نہ، مےٚ ہیوٚت وۄنۍ ناو، ٲدۍ ہیوٚتُم نہٕ کینٛہہ، بہٕ چھُس معذرت خواہ۔ گواہ چھِو، مےٚ کوٚر سوال یِمن، تۄہہِ منٛز کُس کُس چھُ دپان نبی چھُ خۄدا؟ مےٚ ما ووٚن یِمن یہِ؟ تقریر یۄس مےٚ ٲدۍ پٮ۪ٹھ کٔر، مےٚ ما ووٚن یہِ تۄہہِ نبی چھا خۄدا یا نہ؟ مےٚ ما ووٚن یہِ؟ یہِ دِیِو تۄہہِ پانے جواب۔ یہِ چھُ ہُمن تھپیڑ۔ بے شک۔ سبحان اللہ۔ سبحان اللہ۔ یہِ چھُ تِمن تھپیڑ۔ بے شک۔ یِم اہلِ سنتس یہِ الزام لگاوان، یِم چھِ نبیَس ونان خۄدا۔ تۄہہِ ما ووٚنوٕ وۄنۍ؟ آ، البتہ أسۍ چھِ ونان احدس احمدس چھِ میٖمٕچ فرق۔ أسۍ ہے میٖمٕچ فرق تھاوان چھِ۔ ضروٗری۔ ژےٚ چھُے نا دٮ۪ماغٕے کٲم کران؟ اگر ژٕ سَنیومُت آسٮ۪کھ نعت خوٲنی، ژےٚ یی نے عقل، عقلٕکۍ یِم دروازٕ گژھن نے یَلہٕ، ژٕ وٕچھکھ یِم سُنی ونان کیٛاہ چھِ۔ شمہٕچ قدر۔ دوٗرے چھُکھ ژلان، تِمن مکین مشرکن اوس ابو جہل دپان، نہ، نہ، اور گٔژھۍزیو نہٕ۔ اور نہٕ، اور نہٕ۔ دپان ٲسۍ دٔلیٖل، دپان، یہِ چھُ تیُتھ وازا پران، نبی، اَتہِ چھِ سٲری أمۍ سۭتی بنان۔ زُو ووٚنُم رسوٗلِ کریٖمس۔ صلی اللہ علیہ وسلم۔ نبی صٲبنِس یَتھ لولس چھُ اثر۔ بے شک۔ تی یا؟ دوٗرِ مہ بیٚہہ، یِمن لولہٕ والٮ۪ن منٛز بیٚہہ۔ بے شک۔ مہ بن مکٕکۍ تِم، یِمو تِمن نبی صٲبنٮ۪ن تِمن متٮ۪ن فقیٖرن ووٚن، أسۍ یِمہوے نہٕ یِمن منٛز بیٚہموے نہٕ أسۍ۔ ووٚنیس نا؟ اَسہِ چھِ واز پرنہِ۔ مگر میٲنِس نبیَس آو وننہٕ، "واصبر نفسك مع الذين يدعون ربهم بالغداة والعشي۔" میانہِ حبیبہٕ، یِمنٕے ژھیٚنمٕتٮ۪ن پلو لاگن سۭتی بیٚہہ ژٕ، یِمے چھِ زیادٕ اعلیٰ۔ سبحان اللہ۔ یِم چھِ مخلص، یِم چھِ محبتہٕ وٲلۍ، یِم چھِ لولہٕ وٲلۍ، یِمن چھُنہٕ کِبر، یِمن چھُنہٕ تکبر، یِم چھِ مخلص، یِمنٕے منٛز بیٚہہ۔ حتیٰ کہِ آس وننہٕ، "ولا تعد عيناك"، نظر تہِ مہٕ ڈال یِمن نِش یا رسول اللہ۔ سبحان اللہ۔ یِم تھاوُکھ پننٮ۪ن نظرن منٛز، یِم تھاوُکھ پننٮ۪ن نظرن منٛز۔ تھوو یاد، مےٚ کُن چھِو سٲری؟ احدس۔ احمدس۔ میمٕچ فرق۔ نہ، ییٚلہِ تُہۍ سٲری چھِو پران۔ احدس۔ احمدس میمٕچ فرق۔ احد کُس؟ احد۔ ؤنِو۔ خدا۔ اوراد چھِو پران۔ بے شک۔ دپان یِم سادات چھِ أمِس شاہ ہمدانس سۭتی۔ بے شک۔ الحمدللہ رب العالمین۔ اوراد پڑھ، إلها واحدا أحدا صمدا فردا حيا قيوما دائما أبدا۔ سبحان اللہ۔ یہِ چھِ صُبحٲے صُبحٲے گۄڈٕ توحیٖدُک اعلان کران۔ بے شک۔ صبح نمازِ پتے گۄڈٕ توحیٖدُک اعلان کران۔ سون خدا چھُ إلها واحدا أحدا صمدا فردا وترا حيا قيوما أبدا۔ أکسٕے جملس منٛز چھِ أسۍ 10 صفت خۄداے سٕنٛدۍ بیان کران۔ سبحان اللہ۔ کیٛاہ مزٕدار اوراد، کیٛاہ لطف، کیٛاہ توحیدٕچ لذت تہٕ چاشنی۔ پران چھِوا کِنہٕ مٔشرٲوٕ؟ اگر شاہ ہمدانس سۭتۍ محبت چھِو نا کران، ہر مسجد منٛز تھٲیِو اورادِ فاتحہ چالو۔ ہر مسجد منٛز۔ اکھ چھو یہِ توحیدُک سرچشمہٕ، نوٗر، معرفت، توحیدُک اعلان۔ بیٚیہِ چھو امہِ سۭتۍ واریاہ آفات بلیات رد تہِ گژھان۔ اسہِ چھُ دُنیا منٛز، دُنیہکٮ۪ن کامٮ۪ن منٛز ٹایم، بٮ۪مار وانن پٮ۪ٹھ ٹایم، بٮ۪مارٮ۪ن خٲطرٕ دواہس ٹایم، ہسپتالن منٛز لاینہِ منٛز بیہنس ٹایم، ڈاکٹرس نِش گۄڈٕ فیس برنس ٹایم، پتہٕ ٹریٹمنٹ کرنس ٹایم، پتہٕ ٹیسٹس کر ٹایم، پتہٕ ریٖلن تہِ ٹایم۔ مگر بدقسمتی چھِ، خۄداے سٕنٛدۍ یِم کلمات دۄہراونس چھُنہٕ اَسہِ ٹایم کینٛہہ۔ اگر پس چھو، میٲنۍ نبیَن فرمو، "لِکُلِّ شَیْءٍ سِقَالَةٌ"، ہر کُنہِ چیٖزس چھِ کلاے۔ "وَسِقَالَةُ الْقَلْبِ ذِكْرُ اللَّهِ"۔ خۄدایَن، نبیَن فرموو، دِلٕچ کلاے چھے خۄداے سٕنٛز ذِکر۔ دِل تھاو صاف، سٲرے پریشٲنی ژلہِ انشاءاللہ۔ علمدارن دوٚپُے، دِل چھُے گاڈ۔ ہۄکھِ موتھو۔ ییٚلہِ نہٕ ہتک گژھِ۔ اَسہِ کھے علمدار نِس عُرسس پٮ۪ٹھ مۄنجہِ پراٹھے یوت۔ اگر اَسہِ یہِ رحمتُک یہِ غذا کھیوٚمُت آسہِ ہے، روحس تہِ دیُتمُت آسہِ ہے، کھیٚیِو، ہُتھ چھُنہٕ حلال حرام چھُنہٕ سُہ۔ وۄنۍ چھُو زیادَے احتیاط کرُن، وۄنۍ کۄس بلاے چھُو کھٮ۪وان، أسۍ زیو وٕچھان وۄنۍ کیٛاہ چھُو کھٮ۪وان۔ مزس مہ گٔژھِو زیادٕ پتہٕ کینٛہہ۔ سادٕ غذا کھیٚیِو، سادٕ غذا۔ وۄنۍ چھِ وٕچھان کُس زہر چھُ کھیٛاوناوان یتھ قومس۔ بیٚیہِ چھُ المیہ یہِ، تِم چھِنہٕ بدل کینٛہہ، تِم چھِ مسلمان اَسہِ، مسلمان۔ استغفر اللہ۔ شرم آتی ہے ہمیں اپنے آپ کو مسلمان کہنے میں۔ شرم آتی ہے۔ مسلمان کیٛاہ اوس تہٕ مسلمان کیٛاہ بنیو۔ مسلمان سٕنٛدۍ تعریف کٔرۍ میٲنۍ نبیَن۔ آ ٹاٹھہِ نبی، مسلمان کٔمِس ونو؟ حدیث مطابق کرن یِم درندٕ پننٮ۪ن پانن پٮ۪ٹھ غور، یِم کیٛاہ چھِ؟ یِم لُکن ہوٚتمُت خراب گندٕ گلیٖز ماز کھیاوناوان چھِ، صرف دُنیا حقیٖر حٲصِل کرنہٕ خٲطرٕ۔ اوے دوٚپ مےٚ ٲدۍ، سارنٕے غلطین ہُنٛد جڑ کیٛاہ چھُ؟ دُنیاہُک محبت۔ اگر یہِ ژےٚ نٮ۪بر کوٚڑمُت آسہِ ہا، چانہِ ذٔریعہٕ واتہِ ہا نہٕ ایٖزا کٲنٛسہِ۔ مگر ژےٚ چھُتھ کوٗٹ کوٗٹ بوٚرمُت یتھ دِلس منٛز حُبہِ دُنیا۔ اوے چھُکھ اعمیٰ بنیومُت، عقل تہِ آیی کھٮ۪نہٕ، نظر تہِ چھے نہٕ کِہیٖنۍ۔ اوے چھُکھ انسانن ہُنٛد قٲتِل بٔنِتھ، خاموش قٲتِل بٔنِتھ۔ حضوٗرس آو سوال کرنہٕ، "من المسلم؟" میانہِ نبی، مسلمان کٔمِس ونو؟ سوال حض آو حضوٗرس کرنہٕ، کیٛاہ حض ونو؟ مسلمان کُس گوٚو؟ شاباش۔ مسلمان کُس گوٚو؟ قال النبي المسلم من سلم المسلمون من لسانه ويده۔ فرمو، مسلمان گوٚو سُے یُس پننہِ زیٚوِ تہٕ اتھٕ سۭتۍ بیٚیِس مسلمانس محفوٗظ تھاوِ۔ سبحان اللہ، سبحان اللہ۔ تَلہ کٔرِو غور، یتھ سماجس دِیِو نظر، کۭتیاہ لُکھ چھِ أسۍ مسلمان پانہٕ ؤنۍ زٮ۪وو سۭتۍ تہٕ اتھو سۭتۍ بیٚین مسلمانن محفوٗظ تھاوان۔ 95% نیرن خراب۔ بلکہ علمدارن دوٚپمُت، کتھ چھُکھ دپان، أسۍ چھِ خاصے تتہِ ہو مۄکلی۔ ساسہٕ منٛز اکھ، اگر نظر دِیِو، ساسہٕ منٛز آسہِ اکھا، ییٚمِس انسٲنی ہمدردی دِلس منٛز آسہِ۔ پٔزۍ پٲٹھۍ انسٲنی ہمدردی۔ بیٛاکھ گوٚو وۄنۍ ہاوُن باوُن، سُہ چھُ الگ چیٖز اکھ۔ ہاں، آز چھُ وۄنۍ سوشل میڈیا، وُنہِ چھُ آسان کٲنٛسہِ ژۄچہِ ڈُڈُر تِگنٕے، اَسہِ چھُ آسان کھولمُت سوشل میڈیاہَس۔ بہرحال، وۄنۍ اَڑٮ۪ن چھِ کینٛہہ معاملات مسٲیِل۔ اَسہِ اوس اَتہِ أکِس جایہِ مہرازا اَکہِ ؤری، سُہ تہِ کُس دٔلیٖل چھِ؟ اَتہِ گٔے علاقَس کرٛٮ۪کھ، اوہو، یہِ اوس گۄڈٕنیُک چانس۔ فلٲنۍ گوٚو مہراز، تٔمۍ چوٚو قہوٕ تَتہِ ژورو نفرو۔ ساروی کوٚر ایپرِشیٹ۔ دوٚپُکھ، گوٚو، یہِ گوٚو بوٚڑ مُجٲہِدانہٕ کِردار۔ یہِ چھُ پننہِ علاقہٕ، وۄنۍ ناو چھَم نہٕ ضوٚرَتھ ہیٚنۍ کینٛہہ، مگر واقعہ چھُ یہِ حقیٖقت، مذاق خٲطرٕ چھُس نہٕ وَنان بہٕ کینٛہہ۔ دوٚپُکھ، ژورَے نفر ہسا نِیَن، اَتہِ گٔے کُنی کرٛٮ۪کھ۔ گژھِ نا؟ کَتہِ ہَتھ ہَتھ نفر سالٕے، کَتہِ یوٗت، تہٕ یہِ نیرُن اَمے منٛز وۄنۍ۔ پَتہٕ ژورَے۔ پَتہٕ گٔے منٛزٕ کینٛہہ رٮ۪تہٕ، دوٚپُکھ، تَتھ گوٚو طلاق۔ خۄدا کٔرِو رحم۔ کیٛاہ حض یہِ؟ دوٚپُکھ، تٔمِس ٲس موج اَنان چایہِ سَماوار برونٛٹھ کُن، پَتہٕ ٲس دِوان ٹھَس چایہِ سَماوارَس۔ ہٕں، یہِ چھُ یہِ اوٚنمُت خانٛدارنہِ۔ استغفر اللہ۔ تٔمۍ ما اوٚنُے کِہیٖنۍ۔ مہرازَن ہٲو پَنٕنۍ کِنۍ، دوٚپنَکھ، مےٚ چھَنہٕ أمۍ سُنٛد ضروٗرت، بہٕ ہسا یِمہٕ قہوَس پٮ۪ٹھ۔ قہوٕ کھوٚت أہرنِس دہرَس۔ مگر سۄ ٲسٕکھ بِچٲرۍ أنٛدٕرۍ کِنۍ یوٚت واتنٲومٕژ، تٔمِس پیوٚو طلاق کرناوُن۔ کیٛاہ حض یہِ؟ موج ٲس دِوان پرٛٮ۪تھ چیٖزَس پامہٕ، اَنہِ ہے أمِس بَتہٕ برونٛٹھ کُن۔ ہاں، یہِ چھُ اوٚنمُت خانٛدارنہِ ترٛام بانہٕ۔ أمِس کۭتیٛاہ آسن بِچارِ یِم تکلیٖف واتان۔ توے دوٚپُم، ہاو باو نہٕ کینٛہہ۔ یہِ گژھِ ییٚتہِ گژھٕنۍ اِنسٲنی ہمدردی پٲدٕ، ییٚتہِ۔ أمِس چھَنہٕ پتہٕ ہاونٕچ ضروٗرت آسان۔ یہِ چھُ کھٔٹِتھ روٗزتھٕے اِنسانن ہمدردی کران آسان۔ یہ ہے انسانیت۔ ؤنِو وۄنۍ، حدیث مطابق میٲنۍ نبیَن دوٚپ، مُسلمان سُے یُس پننہِ اَتھٕ سۭتۍ تہِ بیٚیہِ زبٲنۍ سۭتۍ بیٚیِس مُسلمانس کیٛاہ تھایہِ؟ محفوٗظ، اِزا دِیَس نہٕ کینٛہہ۔ ؤنِو وۄنۍ، یِم کتھ کیٹگری منٛز آیہِ؟ یِمو یہِ ہوٹلن منٛز کوینٹل واد ماز تھوٚو، بیٚیہِ چھَنہٕ یہِ پَیی یِمن کۄس بَلاے کَتہِ چھِ یِوان۔ یہِ چھُ اکھ المیہ اکھ۔ ہندوستانس منٛز آیہِ وُنِس تام واریاہ مارنہٕ بِچٲرۍ اتھ پٮ۪ٹھ۔ تِمن اوس آٹوس منٛز ماز پھوٚل کُنہِ جایہِ پکناوان، کٹہٕ مازٕے تہِ اگر اوسُکھ، یِمن کوٚرُکھ گیراو، یِم رٔٹِکھ، یِم مٲرِکھ أتھی چوب دِوان دِوان، ژےٚ ہسا چھُے ماز یہِ۔ یوٗت ماز پھوٚل اوس آسان آٹوس منٛز، مگر ییٖژ ترٛٹھ کِتھ پٲٹھۍ وٲژ نیٚبرِمیو ریاستو پٮ۪ٹھ یور، یہ میری سمجھ میں نہیں آ رہا۔ تہٕ میٲنِس نبیَس آو دوٚیِم سوال کرنہٕ، من المؤمن؟ گۄڈٕنیُک آو سوال کرنہٕ، یا نبی، مُسلمان کٔمِس وَنو؟ توجہ، تھکاوٹ ما آیہِ کینٛہہ؟ مُسلمان، فرمووُکھ، یُس پننہِ اَتھٕ تہٕ زیٚوِ سۭتۍ بیٚیِس تھایہِ مُسلمانس۔ مگر ییٚلہِ وۄنۍ ایٖمانس مُتعلق سوال آو کرنہٕ، چونکہ اسلام چھُ ظٲہری شکلہِ ناو، مگر ایمان چھُ یتھ دلس منٛز ایمان دٲخل گژھنس ناو۔ دل بدل گیا تو سب کچھ بدل جاتا ہے۔ عرض آو کرنہٕ، نبی، ایمان مومن کٔمِس ونو؟ فرمونکھ، من أمن منه الناس على دمائهم وأموالهم۔ فرموکھ، مومن گوٚو سُے یُس لُکن ہُنٛد مال تہٕ جان تھایہِ محفوٗظ۔ تُہۍ دٔپِو، ہۄتھ تہٕ یتھ کیٛاہ فرق آیہِ؟ گۄڈٕنِکِس منٛز آو سوال کرنہٕ، یُس مُسلمان سُنٛد مال تہٕ جان تھایہِ سلامت پننہِ زیٚوِ تہٕ اَتھٕ سۭتۍ۔ مگر ییٚلہِ مومنہِ سٕنٛز کتھ آیہِ، اتھس ووٚن نہٕ وۄنۍ نبیَن، یُس مُسلمانس تھایہِ سا، دوٚپُن، یُس لوٗکن تھایہِ محفوٗظ۔ سبحان اللہ۔ اتھ منٛز آیہِ نہٕ وۄنۍ مُسلمانٕے یوت۔ گویا مومن چھُ تٔمِس ونان، یُس نہٕ کٲنٛسہِ ایٖزا دی، تکلیٖف دی، مُصیٖبت واتنایہِ کینٛہہ۔ اے لوٗکو، ؤنِو، یِہوٚے چھا انسٲنیت وۄنۍ؟ درد دل کے واسطے پیدا کیا انسان کو، ورنہ دانت کے لیے کم نہ تھے کروبیاں۔ بہٕ یِمہٕ واپس وۄنۍ، ؤنِو وۄنۍ علمدار سٕنٛدِس عُرسس پٮ۪ٹھ کھٮ۪موا مۄنجے ہوت، پراٹھے ہوت کِنہٕ روحٲنی غذا تہِ کھٮ۪مو؟ نہ لولہٕ ؤنِو سٲری۔ اوے یِم علمدار سُنٛد گژھن، تِم گژھن نہٕ ایکسکرشن کینٛہہ۔ تِم گژھن وضوٗ بنٲوِتھ، تِم گژھن پلو بدلٲوِتھ، تِم گژھن پنُن وجوٗد ظٲہِر تہٕ بٲطِن صاف کٔرِتھ۔ کیازِ تِمن چھُ علمدار سٕنٛزِ قبرِ پٮ۪ٹھ گژھُن، تِمن چھُ محبوب العالمہٕ سٕنٛزِ روضس پٮ۪ٹھ گژھُن۔ اتہِ چھِ سۄ ہستی بِہِتھ، یۄس نہٕ صرف سٲنِس ظٲہِرس پٮ۪ٹھ نظر تھٲیِتھ، تٔمِس چھِ سانٮ۪ن دِلن پٮ۪ٹھ نظر آسان۔ کیٛاہ ووٚن أمۍ علمدارن؟ دِل چھُے گاڈ ہۄکھِ مو تھاوان، ذِکرِ ہُنٛد پٲنٛدِس لَسیو تَوَے۔ ؤنِو وۄنۍ یِمن دِلٕچ بے چینی، بے قرٲری، بے آرٲمی، بے سکوٗنی، افراتفری، تِم چھا یژھان سانٮ۪ن دِلن گوٚژھ سکوٗن یُن؟ سٲری ہا؟ صرف دَوٕے یوت مہٕ کھیٚیِو اَتھ کینٛہہ۔ دعا تہِ کٔرِو، ذِکِر تہِ کٔرِو۔ خدایَن دوٚپُے، ألا بذكر الله تطمئن۔ یہِ مسجد منٛز نماز پر، وضو بناو، فجرس وات۔ روزگار خٲطرٕ کۭتیاہ چھِ لُکھ پریشان؟ میٲنۍ نبیَن فرموو، یُس صُبحس سۄنتہٕ تہٕ فرضس درمیان پرِ 100 لٹہِ سبحان اللہ وبحمدہ، سبحان اللہ العظیم، استغفر اللہ۔ فرموو، کلہٕ جُکٲوِتھ یِیَس کھۄرن تل دولت۔ سبحان اللہ۔ بُتھ جُکٲوِتھ، کلہٕ جُکِتھ، لیٚمِتھ یَتھ وَنان چھِ۔ یعنی پتہٕ پتہٕ لارٮ۪س دولت۔ مگر صُبحس تہِ ؤتھِو، 8 بجہِ وۄتھکھ نِندرِ، شیطان سٕنٛدِ پِشاب سۭتۍ چھلکھ بُتھ، پتہٕ دَپکھ، خدایو، روزگارٕے چھُم نہٕ۔ میٲنۍ نبیَن فرموو، یُس بِلا عذر ژیٖرۍ وۄتھِ، آفتاب کھٔسِتھ بُتھ چھلہِ، یہِ چھُنہٕ آبہٕ سۭتۍ بُتھ چھلان، یہِ چھُ شیطان سٕنٛدِ پِشاب سۭتۍ بُتھ چھلان۔ استغفر اللہ۔ یِم چھِ حدیث۔ پتہٕ کتہِ بنہِ؟ صُبحُکُے وقت چھا رحمت بٲگراونُک ٹایم آسان؟ صبح کِس وقتس چھُ میٲنۍ نبیَن دعا کوٚرمُت، دوٚپُن، اللہم بارک، میانہِ خدایا برکت کر صبح کِس وقتس میٲنِس اُمتس۔ سبحان اللہ۔ یژھان چھِ اتھ وقتس گوٚژھ أسۍ تہِ شٲمِل حال گژھٕنۍ۔ یہِ مسجد بنہِ عٲلی شان، بنہِ نا؟ عٲلی شان بناوہون أسۍ۔ مگر اگر نہٕ اتھ صُبحس نمازِ وِزِ نمٲزی ٲسۍ، تہٕ یہِ کتھ چھِ؟ روحس راحت، دلس تسکین تِمو لوٚب وظیفہ، یِم پرن نامِ محمد۔ اللہ صل علیک یا رسول اللہ، وسلم علیک یا حبیب۔ کھوٗلِو دِل، ؤنِو چھُ پھٔلراوان دِلن نامِ محمد، چھُ مُشکاوان گولن نامِ محمد۔ اللہ علیک یا رسول اللہ وسلم علیک حبیب۔ تہٕ وۄنۍ کیٛاہ اوس بہٕ عرض کران؟ أسۍ چھِ اورادِ فتحیہ پران، یہِ پٔرِو، یہِ کٔرِو چالوٗ درسگاہن منٛز، مدرسن منٛز، مسجدن منٛز، خانقاہن منٛز پٔرِو بُلند آوازِ اورادِ۔ یہِ چھُنہٕ لۄکُٹ تحفہٕ کینٛہہ۔ شاہ ہمدان دپان، ییٚلہِ مےٚ یہِ تیار کٔر، مےٚ وُچھ خواب، مُلکہِ شامس منٛز وُچھُم نبی خوابس منٛز۔ اورے ووٚننم، خذ هذه الفتحیہ۔ سبحان اللہ۔ دستِ پاکس منٛز کتابہِ ہنا، دوٚپنم، اے سانہِ اولادٕ علی، خذ، رٹ یہِ، هذه الفتحیہ، یہِ اورادِ فتحیہ۔ یتھ دیُتُم اورے نبیَن ناو۔ یِم وۄنۍ یہِ پرن، تِمن کھُلن نا سٲری راز انشاءاللہ، بیٚیہِ گژھن پریشٲنی دوٗر۔ کٔرِو مےٚ سۭتۍ انشاءاللہ رحمان۔ انشاءاللہ۔ تہٕ وۄنۍ کیٛاہ اوس بہٕ عرض کران؟ احدس، احمدس، میمٕچ فرق۔ فرق چھا؟ شاباش۔ فرق چھا؟ احدس، احمدس چھِ میم۔ تَلہٕ پٔرِو۔ احدس احمدس چھِ میمٕچ فرق۔ یِہوٚے میمٕچ فرقٕے چھِ سٲرٕے فرق۔ احد، احمد، نبی اکرم۔ تہٕ میم مخلوق۔ میم معنی گوٚو مخلوق۔ مخلوق یُس آسہِ، سُہ چھُ یِوان پٲدٕ کرنہٕ۔ یُس پٲدٕ یی کرنہٕ، سُہ چھُنہٕ خۄدا آسان کینٛہہ۔ یُس پٲدٕ یی کرنہٕ، سُہ چھُنہٕ خۄدا آسان کینٛہہ۔ خۄدا آسان کینٛہہ۔ یُس خۄدا آسہِ، سُہ چھُنہٕ پٲدٕ یِوان کرنہٕ کینٛہہ۔ سُہ چھُ لم یلد، ولم یولد۔ سُہ نہ زاو کٲنٛسہِ، نہ زیٚیہِ۔ نہ زاس کانٛہہ۔ یِہوٚے چھا خۄدا؟ تۄہہِ چھا یِہوٚے اعتقاد؟ ؤنِو لولہٕ والیو۔ یہِ چھُ اہلِ سُنتُک اعتقاد۔ وۄنۍ دِژٕس ہُمو تھپھ سانہِ غفلت موٗجوٗب۔ تِمن چھُ باسان، ظٲہرا چھِنہٕ تِم توحیٖد زاننٕے۔ مےٚ دوٚپُکھ، اگر زانُن چھُ، بریلی شریٖف چہِ گلی ہُنٛد سۄرمہٕ لٲگِو، توحیٖد تری پانے فِکرِ۔ سبحان اللہ، سبحان اللہ۔ بیٚیہِ پَر ترجمے ہوت، زیادٕ مہ گژھ اورٕ یورٕ کینٛہہ۔ ژےٚ چھے توحیٖد چہِ انبار کِتاب لیٚچھمٕژ، تِم تھاو ٹُیِتھ، ؤٹِتھ۔ صرف اَن قرآنِ پاکُک ترجمہٕ۔ پتہٕ اَنُکھ باقٕے ترجمہٕ کرن وٲلۍ، یِم ژےٚ بٔڑۍ بٔڑۍ چھی سٲری، تِم تہٕ بیٚیہِ رلاو احمد رضا صٲبُن ترجمہٕ۔ بیٚیہِ نہٕ کُنہِ موضوعس کینٛہہ، صرف توحیٖد کِس موضوعس پٮ۪ٹھ۔ ہمارا چیلنج ہے، دنیا ختم ہو جائے گی، احمد رضا جیسا توحید کوئی بھی قرآن سے ثابت نہیں کر سکتا۔ تٔمۍ کوٗتاہ احتیاط چھُ کوٚرمُت۔ قرآن مجید چھُ تۄہہِ گۄڈٕنیُک رکوع یادٕے۔ اکھ آیت پَرٕ بوزناو بہٕ تۄہہِ، ان الذین کفروا اَتی۔ پٔروا؟ ان الذین کفروا سواء علیہم اانذرتہم۔ گٔژھِو کھوٗلِو ترجمہٕ، یُس تۄہہِ گرن منٛز آسِوٕ، پٔرِو۔ اتھ چھُ ساروٕے ترجمہٕ لیوٚکھمُت، بے شک یِمو لُکو کفر کوٚر۔ وارٕ بوٗزِو، بے شک کفر کوٚر۔ اانذرتہم ام لم تنذرہم، ژٕ ڈراوتکھ یِم یا نہ ڈراوتکھ، لا یؤمنون، یِم اَنن نہٕ ایمان۔ تھوڑا اگر تُہۍ بیزار گٔژھِو، اہم نۄقطہٕ دِمہٕ بہٕ تۄہہِ، جذبات کِس بُنیادس پٮ۪ٹھ نہٕ کینٛہہ، حقیٖقت کِس بُنیادس پٮ۪ٹھ۔ تۄہہِ ما تھکاوٹ؟ اگر نہٕ، تیٚلہِ بوزناو بہٕ۔ تیٚلہِ کُس کُس یژھان یہِ بوزُن؟ یہِ چھُ اہم چیٖز۔ یِم چھِنہ دِوان یہِ نعرٕ، یہِ عشق و محبت، عشق و محبت۔ اعلیٰ حضرت، اعلیٰ حضرت۔ علم و حکمت، علم و حکمت۔ اعلیٰ حضرت۔ یہِ چھُنہٕ یوٗہی، یہِ چھُنہٕ یوٗہی۔ وۄنۍ أڑۍ آسن بِچٲرۍ، تِمن چھُ ناوٕے ہوت خۄش لگان۔ دزان۔ مگر یِم پٔرمٕتۍ لیکھمٕتۍ چھِ، تِمن چھِ پتہ احمد رضا صٲبُن ناو کوتاہ ضروٗری چھُ سانہِ ایمان کہِ بچاو خٲطرٕ۔ بے شک۔ ان کو پتہ ہے۔ اور تِمن چھِ پتہ بدعقیدگی نِش بچاو کیٛاہ چھُ وٕنکیٚس، کُس ناوٕے کمِچ چھِ ضروٗرت وٕنکیٚس۔ وہ جانتے ہیں۔ خاص کر صلح کلیتُک یُس یہِ وبا وۄنۍ دۄہ کھۄتہٕ دۄہ پھٔہلان چھُ، اگر اتھ خاتمہ کرُن چھُ، احمد رضا کے نام کے بغیر ناممکن بات ہے آج کے زمانے میں۔ احمد رضا کی سیرت پڑھو نا، آپ پڑھیں گے، ان کی کتابیں پڑھو، پتہ چلے گا انہوں نے ہمیں دیا کیا ہے، انہوں نے ہمیں رسول سے رشتہ کیسے جوڑا ہے، انہوں نے ہمارے ایمان کی حفاظت کیسے کی ہے۔ وۄنۍ چھِ اکھ بٔڑ پرابلم، کٲنٛسہِ چھَنہٕ میٲنِس ذاتس سۭتۍ برابردی، بہٕ چھُس رضا، رضا، رضا نِوان، ہُمِس چھُ أنٛدٕرۍ کِنۍ چھُ سُہ دَپان، نہ رضا، رضا، مگر چانہِ موٗجوٗب مانَے نہٕ بہٕ کینٛہہ۔ اَتھ چھِ حسد وَنان، اَتھ کیٛاہ کَرٕ؟ یہِ چھِ بدقسمتی۔ ییٚلہِ پٔزۍ پٲٹھۍ آسہِ اَسہِ ایٖمانٕچ فِکِر، نبی سٕنٛز فِکِر، اَتھ منٛز گوٚژھ نہٕ دٲخلہِ ذات کٲنٛسہِ ہٕنٛز گژھٕنۍ کینٛہہ، بے شک۔ احمد رضا ہے، یہ سب کے لیے امام ہے۔ سبحان اللہ۔ حسدٕ کِس بُنیادس پٮ۪ٹھ گژھِ نہٕ أسۍ اَمہِ نِش دوٗرٕنۍ کینٛہہ تہٕ دُشمنانِ رسوٗلن سۭتۍ کرو پتہٕ أتھۍ حسدٕ کِس بُنیادس پٮ۪ٹھ نالہٕ مٔنٛدۍ۔ یہ بہت بڑی بدقسمتی آپ کے لیے، ہمارے لیے نہیں ہے۔ ان الذین کفروا۔ بے شک یِمو لوٗکو کفر کوٚر۔ تۄہہِ پیٚیہِ ترجمہٕ تھاوُن یاد، اتھ ترِ کتھ تۄہہِ فکرِ۔ ان الذین کفروا، بے شک یِمو لوٗکو کفر کوٚر۔ سواء، اے نبی برابر چھُے۔ اانذرتہم، ژٕ ڈراوتکھ۔ ام لم تنذرہم، یا مت ڈراوتکھ۔ لا یؤمنون۔ تِم انن نہٕ ایمان۔ مۄکلیو۔ وۄنۍ زن گژھِ ژےٚ سوال اتھ آیتس پٮ۪ٹھ۔ یِم پٔرمٕتۍ لیکھمٕتۍ جوان چھِ، تِمے دِن مےٚ توجہ۔ اگر ژےٚ اتھ پٮ۪ٹھ سوال گژھی، قرآنے ونان چھُ، یِمو لوٗکو کفر کوٚر، ژٕ ڈراوتکھ یا نہ ڈراوتکھ، تِم اَننی نہٕ ایٖمانٕے۔ وۄنۍ چھِنہٕ سٲری ہُشار کینٛہہ، کیٛازِ یہِ چھُ اہم سمجھنٕے لایق۔ سمجھُن گژھِ مُشکِل، مگر بہٕ کرٕ آسان۔ یِمو لوٗکو کفر کوٚر، تِمن ژٕ ڈراوتکھ، یا نہ واتہٕ ڈراو۔ یعنی ژٕ دعوت دِتکھ یا نہ مت دِتکھ۔ ژٕ خدا نبی ونتکھ یا مت ژٕ ونتکھ۔ جنت جہنم ونتکھ یا ژٕ مرُن زیُن ونتکھ یا لا یؤمنون، یِم اَننی نہٕ ایمان۔ لیکن میرا سوال آپ سے، کیا یِمو نبی سٕنٛدِ زمانہٕ پٮ۪ٹھ وُنِس تام کفر اوس کوٚرمُت یا کوٚرُکھ یا تتھ زمانس منٛز یا تمہِ پتہٕ، کیا تِمو اوٚن نا ایمانٕے زانٛہہ؟ اوٚنُکھ۔ نہ، نہ، تمہِ پتہٕ تہِ ؤنِو۔ آز تام اوٚنُکھ۔ نہ، آز چھِنہ ایمان اننٕے لوٗکھ۔ انان چھِ اکھ اکھ کٲفِر چھِ۔ تُہۍ چھِو زن یہِ خاموش۔ اکھ اکھ چھِ، اکھ اکھ چھِ یِوان۔ بے شک۔ آز چھا لوٗکھ ایمان انان کِنہٕ نہٕ؟ بے شک یِوان، انان چھِ۔ یِم کمہِ منٛز انان؟ یِم چھِنہ گۄڈٕ کٲفِرٕے۔ کٲفرٕے، بے شک۔ ان الذین کفروا۔ یِمو لوٗکو کفر کوٚر۔ قرآن چھُ دپان یِمو لوٗکو کفر کوٚر۔ تُہۍ ڈرٲوتوکھ یا؟ مت ڈرٲوتو۔ لا یؤمنون۔ یِم انان نہٕ ایمان۔ وُنہِ چھَو نہٕ کانٛہہ سمجھ یِوان۔ ییٚلہِ سمجھ یی، ادٕ تری فکرِ احمد رضا کٔمِس چھِ ونان۔ سبحان۔ قرآن چھُ ونان یِمو لوٗکو کفر کوٚر، تُہۍ ڈرٲوتوکھ یا؟ مت ڈرٲوِو۔ نبی سٕنٛدِ زمانہٕ پٮ۪ٹھ چھُنہٕ لوٗکو ایمان یِوان۔ 90 لچھ پرنٲوۍ خواجہ صٲبنٕے ہوت کلمہٕ۔ سبحان اللہ۔ بے شک، سبحان اللہ۔ تُہۍ کیٛاہ چھِو ژھۄپہٕ گژھان؟ کٔژ لچھ؟ 90 لچھ۔ یہِ چھُ وۄنۍ الگ کتھ، آز چھِ وۄنۍ ٹاے لٲگِتھ کھسان ہۄتھ پٮ۪ٹھ، یتھ حظ یتھ سٹیجن پٮ۪ٹھ انگریزی وٲڈ پانٛژھ شےٚ ژھٕنِکھ۔ او، بہٕ کیٛاہ وَنے ژےٚ؟ ہاے، ہاے، آز چھُ تَتہِ کلمہٕ پران پھلٲنۍ۔ ہتا نِوان کوٚت چھُکھ؟ چھوڑیے۔ خواجہ صٲبن چھِ 90 لچھ لوٗکھ کیٛاہ پرنٲومٕتۍ؟ کلمہ۔ وَن وۄنۍ، تِمو اوٚنا وۄنۍ ایمان کِنہٕ؟ بے شک۔ تِم ٲسیا کٲفرٕے؟ آ۔ امیر کبیرس مُتعلق چھو نا تاریخ پٔرمٕژٕے؟ آ۔ 1200 یونہِ، 1200، کھٲر، کھٲر، کٲشِر پٲٹھۍ وَن۔ کھٲر۔ کھٲر۔ 1200 کھٲر یونہِ۔ یِم تَمہِ وقتہٕ لٲگِتھ آسہٕ تِمن، تِم چھِ جمع کٔرمٕتۍ، تِمن ہُنٛد وزن گوٚو لگ بگ 1200 کھٲر۔ تِم زاجکھ اَکے دۄہ، یِمو ساروی پوٚر کلمہٕ اَکے دۄہ ییٚتہِ۔ امیر کبیر۔ بے شک۔ بے شک۔ آیوا تھوڑا آیت سمجھ؟ قرآن چھُ دپان یِمو کفر کوٚر۔ یِمو خواجہ صٲبن کلمہٕ پرنٲے، تِمو اوسا کفر کوٚرمُت؟ بے شک۔ یِم امیر کبیرن پرنٲے؟ بے شک۔ یا یِم 1400 ؤری پٮ۪ٹھ امہِ پتہٕ آیہِ لوٗکھ پران، کرور ہا لوٗکھ مسلمان، تِمو اوسا کفر کوٚرمُت گۄڈٕ کِنہٕ نہٕ؟ آ، بے شک۔ مگر قرآن دپان یِمو کفر کوٚر۔ تُہۍ ڈرٲوتوکھ یا؟ مت ڈرٲوتو۔ لا۔ یؤمنون۔ ایمان۔ وَن سا جوانا، دِ سا وۄنۍ ژٕ جواب۔ ترجمہٕ چھُے لیکھِتھ تٔتی۔ بہٕ کیٛاہ وَنہٕ؟ یِم ژےٚ ترجمہٕ چھی، تِمن چھُ یی لیکھِتھ۔ یِمو لوٗکو کفر کوٚر، تُہۍ ڈرٲیتوکھ یا مت ڈرٲیتو۔ لا یؤمنوا۔ وَن وۄنۍ، ایمان چھا اَنان کٲفِر؟ بے شک۔ از چھا اَنان؟ گلوبل ولیجس منٛز چھُ بِہِتھ، خاموش مہ روٗزِو میانیو جوانو۔ نہ انٹرنیٹ کے ذریعے چھو نا پتہ لگان، برطانیہ، امریکہ، فلٲنی جا، آج اتنے لوگوں نے کلمہ پڑھا۔ ہاں؟ یِم چھا کٲفرٕے پران؟ قرآن دپان یِمو۔ یِمو؟ ڈرٲیتوکھ یا مت ڈرٲیتو۔ تِم انن نہٕ یِم۔ مت دیٖتو۔ یِم انن نہٕ ایمان۔ پٔرۍتو یا؟ یؤمنوا۔ قرآن دپان یِم انن نہٕ ایمان۔ مگر یِم چھِ ایمان انان۔ اب تھوڑا سمجھ میں آ جائے گا۔ قرآن دپان یِم چھِنہٕ، یِم انن نہٕ۔ مگر ؤنِو پٔرمٕتیو لیکھمٕتیو انان چھا ایمان کِنہٕ نہٕ؟ تیٚلہِ گوٚو نا یہِ قرآن کِس آیتس خلاف۔ قرآنٕے دپان چھُ، یِمو کفر کوٚر، تُہۍ ڈرٲیتو نہ ڈرٲیتو، یِم اننو نہٕ ایمانٕے۔ مگر یپٲرۍ لُکھ سانٮ۪ن أچھن برونٛٹھ کنہِ ایمان انان چھِ۔ مےٚ گۄناہ گارن تہِ کٔژ تام آسن کلمہٕ پرنٲومٕتۍ، بہٕ ونہٕ نہٕ زیادٕ۔ پڑھ رہے کلمہ، مومن بن رہے، قرآن دپان لا یؤمنون۔ اب بتاؤ کیا کرو گے؟ اسی جگہ احمد رضا کی ضرورت بڑھتی ہے۔ سبحان اللہ۔ ہائے، ہائے، ہائے۔ ہائے، ہائے۔ اعلیٰ حضرت، اعلیٰ حضرت۔ اعلیٰ حضرت، اعلیٰ حضرت۔ اعلیٰ حضرت، اعلیٰ حضرت۔ اعلیٰ حضرت، اعلیٰ حضرت۔ ون وۄنۍ، ون وۄنۍ، ییٚلہِ کٲنٛسہِ کلمہٕ پوٚر، قرآن کِس آیتس گوٚوا یہِ مُخٲلِف کِنہٕ نہٕ؟ قرآنُک آیت چھُے ونان، یِمو کفر کوٚر، ژٕ دعوت دِتکھ یا؟ لا یؤمنون۔ یہِ چھُ قرآن ونان، یِم انن نہٕ ایمان۔ مگر لوگو، آج بھی لوگ داخل اسلام، داخل ایمان ہو رہے ہیں۔ قرآن دپان ایمان انن نہٕ۔ دپان جب ایسے لوگ تم اپنے رہنما بناؤ گے جن کی قرآن فہمی نہیں ہے، جو قرآن کو سمجھ نہیں رہی ہے، ڈکشنری لا کر کے، ادھر سے ادھر لا کر کے قرآن کا ترجمہ کرتے ہیں، ان سے بگڑ جاؤ گے۔ اے اللہ، اب کون ہمیں قرآن کا صحیح ترجمہ دے گا؟ کہتے جس کے رگ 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 میں عشق رسول بسا ہوگا۔ اللہ اکبر۔ داؤدی، داؤدی، داؤدی۔ جواب۔ داؤدی، داؤدی۔ جواب ملے گا، جو نبی کا ادب کرنے والا ہوگا، جو نبی کا تعظیم کرنے والا ہوگا، جس کو نبی کے علم کا اعتراف ہوگا، جو نبی کے عشق میں فنا ہوگا۔ سبحان اللہ۔ کیونکہ قرآن نبی پر نازل ہوا۔ سبحان اللہ۔ تو جو نبی پر فدا ہوگا، قرآن اسی کی سمجھ میں آ جائے گا۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ چھُنہٕ تماش قرآن پاکس ترجمہٕ کرُن۔ سبحان اللہ۔ یہِ ہیٚکہِ آز تہِ کٔرِتھ کانٛہہ، اگر عربی ڈکشنری آسہِ زانان، عربی ادب آسہِ زانان، أمِس چھِ پتہ عربی لفظس چھُ یہِ اردو کرُن۔ یہ وہ معاملہ نہیں ہے، یہ خدا کے کلام کو سمجھنے کا معاملہ ہے۔ بے شک۔ کون سمجھ پائے گا تجھے؟ اوے ٲسۍزیو نہٕ أنۍ کھلے گژھان اردو کتاب ژور پرن والٮ۪ن پٮ۪ٹھ۔ احمد رضا کوئی شخصیت ہے۔ سبحان اللہ۔ وۄنۍ بوٗزوا کِنہٕ أتی تھاوو یہِ؟ نہ، ضروٗری، بوزو۔ بوزو۔ نہ۔ بوزو۔ وۄنۍ چھا اتھ فرق بوزٕنۍ کِنہٕ نہٕ؟ بوز، بے شک۔ باقیو کیٛاہ لیوٚکھ وۄنۍ؟ خاص کر یِم نوجوان تھٲیِن توجہ۔ باقیو کیٛاہ لیوٚکھ؟ تۄہہِ وۄنۍ، تۄہہِ یِمو لُکو کفر کوٚر۔ یِم تۄہہِ کھوژنٲوِکھ یا متہٕ کھوژنٲوِکھ، یِمو کفر دعوت کوٚر۔ دیٖتوکھ یا؟ متہٕ دیٖتوکھ۔ دیٖن ؤنۍتوکھ یا؟ متہٕ ؤنۍتوکھ۔ یِم انن نہٕ ایمان۔ مگر ایمان چھُ لُکھ انن۔ وۄنۍ چھُنہ وٕچھُن دٔلیٖل کیٛاہ چھِ۔ خۄدا ہے دَپان ایمانٕے نہٕ اَنہِ، نٮ۪بر ہے ایمان اَنن لُکھ۔ یہ مسئلہٕ گژھِ، قرآنس پٮ۪ٹھ حملہٕ گژھِ۔ دشمن ہے قرآنس جھٹلائیں، دپن، دیکھو، قرآن ایک بات کہہ رہا ہے، ادھر اور کچھ ہو رہا ہے۔ اس کا مطلب ہے یہ خدا کا کلام ہی نہیں ہے، کیونکہ خدا کا کلام کبھی جھوٹا ہو نہیں سکتا۔ تو معاذ اللہ، یہ جھوٹا ثابت ہو رہا۔ قرآن کہہ رہا، لا یؤمنون۔ اب بتاؤ، قرآن کا تحفظ سیکھنا تو احمد رضا کا دامن پکڑنا پڑے گا۔ اونچا، اونچا، اونچا سبحان اللہ بولے۔ قرآن کا تحفظ سیکھنا ہے، اعلیٰ حضرت کا دامن پکڑنا پڑے گا۔ زیادٕ روٗدُم نہٕ ٹایم کینٛہہ، وقت چھُ واریاہ کم، کیٛازِ تھوڑا چھُ مسجد ہُنٛد معاملہٕ بٕتھِ کَنۍ۔ بس بہٕ کَرٕ ٲخری کَتھ، ذرا پیار سے سبحان اللہ۔ سبحان اللہ۔ اعلیٰ صٲبُن ترجمہٕ۔ بے شک۔ اعلیٰ صٲبُن ترجمہٕ۔ آ۔ اعلیٰ حضرت چھُ روزان بریلی منٛز۔ مگر یہِ چھُنہٕ ضروٗری ژٕ مانہِ ہن سُے یُس ژےٚ کٔشیٖرِ ہُنٛد چھُے۔ سبحان اللہ۔ امیر کبیر چھُیی نہٕ ییٚتہِ، سُہ چھُ اَتہِ ہمدان کُن۔ پتہٕ مانو نہٕ نا سُہ۔ تعلیم اگر سنیت کا کسی دنیا کے کونے میں بیٹھا ہوگا، اس کو ماننا۔ ان کا پیغام تم تک پہنچا ہے تو سنی ہوگا، تمہیں سر تسلیم جھکانا پڑے گا۔ بے شک۔ ہاں۔ اَسہِ چھِ أڑۍ دَپان، ہے، اَسہِ کیٛاہ باقیَن کَرُن؟ اَسہِ چھُ علمدار ییٚتہِ، اَسہِ چھُ ہُہ ییٚتہِ، اَسہِ چھُ یہِ۔ ہر زمانَس منٛز چھِ حقَس تہٕ بٲطلَس کانٛہہ نَتہٕ کانٛہہ پہچان بَنیمٕژ۔ ہر زمانَس منٛز چھِ کانٛہہ نَتہٕ کانٛہہ شخصیت پہچان بَنیمٕژ۔ یِمَن دۄہَن شاہ ہمدان سٕنٛدِ پٮ۪ٹھ زمانہٕ اوس، محبوب عالمَس تام پَتہٕ بابا داوود خاکی یا اَمہِ بۄن یِم آیہِ، یِمَن اوس نہٕ پانہٕ ؤنۍ عقیٖدَن منٛز کٕہٕنۍ تہِ اختلاف۔ یِمَن اوس نہٕ عقیٖدَس منٛز کٕہٕنۍ تہِ اختلاف۔ ٹوٹل اختلاف۔ سٲری اولیاء کشمیر ٲسۍ اَکے اعتقادٕکۍ۔ اَتھ منٛز ما شک؟ نہ۔ لہذا تِمن دۄہن ٲس نہٕ کٲنٛسہِ ہٕنٛز ضروٗرت، یِمن دۄہن امیر کبیر آو، لُکھ جُڑے شاہ ہمدانس سۭتۍ، علمدار آو، لُکھ جُڑے علمدارس سۭتۍ۔ محبوب العالم آو، لُکھ جُڑے محبوب العالمس۔ حضرت سید ظہیر الدین، ظہیر الدین تہٕ سید فرید۔ جُڑے، یتھ علاقس منٛز اولیاء گٔے، لُکھ جُڑے تِمنٕے سۭتۍ۔ بے شک۔ تِہنٛدے سۭتۍ جُڑے کتھ سۭتۍ؟ دیٖنس سۭتۍ۔ کٲنٛسہِ ہٕنٛدِ سۭتۍ جُڑے۔ پانے چھِ لُکھ دیٖنس سۭتۍ جُڑان۔ یہِ چھِ کانٛہہ شخصیت یِوان، تہنٛدِ سۭتۍ چھِ دیٖنس سۭتۍ لُکھ جُڑان۔ یہِ چھُ تاریخ گواہ روٗدمُت۔ خاص کر ییٚلہِ حقس تہٕ بٲطلس ٹکر لگہِ، امہِ ساتہٕ چھُ بڑٕ اہم آسان وٕچھُن حقس پٮ۪ٹھ کُس چھُ تہٕ بٲطلس پٮ۪ٹھ کُس چھُ۔ تہٕ محدث بریلوی آو تتھ زمانس منٛز اعلیٰ حضرت، یتھ زمانس منٛز حیات النبیس اوس انکار گژھان، ختم نبوتس اوس انکار گژھان، علم غیب رسولس اوس انکار گژھان۔ تُہۍ چھِو حض ییٚتھۍ؟ اولیاء کرامن اوس بربل یِوان وننہٕ، نبی سٕنٛدِس علمس اوس حملہٕ یِوان کرنہٕ، وغیرہ وغیرہ۔ نیچریت ٲس، دہریت ٲس، صحابن اوس بربل یِوان وننہٕ، رافضیت ٲس، نہ جانے کۄس کۄس وبا ٲس ژۄپارے۔ اللہ تعالیٰ نے اس وقت مجدد کھڑا کیا امام احمد رضا کو۔ سبحان اللہ۔ زن تمام فتنن قلع قمع کیا، سر کچل دیا اور اہل سنت کا جھنڈا بلند کر لیا ہے۔ اور یہ وجہ ہے، وٕنکیٚس یُس اَسہِ فتنہٕ برونٛہہ کَنہِ چیلنج چھُ، فتنہٕ، تَتھ فتنس چھُ فاضل بریلویَن مقابلہٕ کوٚرمُت۔ سبحان۔ بے شک۔ چھِنہ لُکھ وَنان، ہے، تُہۍ کیٛاہ چھِو رضا رضا کران؟ ییٚتہِ علمدار، ییٚتہِ امیر کبیر، ییٚتہِ فلٲنی زُو ووٚنُن یِمن۔ یِم چھِ سٲری تاج۔ البتہ أسۍ چھِ بار بار وَنان، یِہِنٛدِس اَتھ باغس آیاو ژوٗر۔ سبحان اللہ۔ یُس یِمو باغ لگومُت اوس سُنیتُک، اعتقادُک، أتھۍ آیاو ژوٗر۔ وۄنۍ اگر یہِ یہوٗدۍ نصرٲنۍ وغیرہ یی ہے، أسۍ تُلہون، دِمہون نٮ۪بر دٲرِتھ۔ مگر یہِ آو نٮ۪مازِ ہِنٛز شکلہِ منٛز۔ بے شک۔ کرِ حض کیٛاہ؟ عام کتہِ پرٛزنایہِ أمِس؟ أمِس گژھِ نا تیُتھ نباز آسُن، ییٚمِس اَندِس أکِس أکِس نقطس پٮ۪ٹھ نظر آسہِ، اس کا کیا ایم، مقصد کیا ہے، ارادہ کیا ہے۔ اور جس نے اس باطل نظریے کو ظاہر کر کے ہمیں اس سے بچایا ہے اور اولیاء اللہ کے چمن کی حفاظت کی ہے، اسی کا نام احمد رضا پڑ گیا ہے۔ اللہ اکبر۔ یا رسول۔ اعلیٰ حضرت، اعلیٰ حضرت، اعلیٰ حضرت۔ ؤنِو تۄہہِ منٛز یِم پٔزۍ پٲٹھۍ کٹر رضوی چھِ۔ اَڑٮ۪ن چھُ بِچارٕ وۄنۍ پتہ تہِ لگان رضوی کیٛاہ گوٚو، اعلیٰ حضرت ناو کیٛاہ گوٚو۔ تِم چھِ بِچٲرۍ سیوٚد سادٕ، مگر تِمن پورٮ۪ن تہِ نہٕ ہُم کینٛہہ۔ یِہوٚے چھِنہ فرق۔ یُس بِچور اَن پَڑھ چھُ آسان، أمِس چھِنہٕ پوران۔ نہ، نہ۔ یہِ چھُ پۄختہٕ عقیٖدٕ آسان، مۄکلیو، بہٕ زانَے نہٕ ہُہ یہِ کینٛہہ، نیر دفعہ گژھ۔ چھُ ژھۄٹٮ۪ن لگان، مےٚ چھُنہٕ چٲنۍ واز بَران، بہٕ چھُس أتھۍ پٮ۪ٹھ، بہٕ چھُس ٹھیٖک۔ مگر یُس یہِ نوجوان طبقہٕ چھُ، یہِ چھُ پوٚرمُت لیوٚکھمُت آسان، یہِ چھُ دَپان، خبر یِہوٚے ما آسہِ ٹھیٖک، خبر ہۄے ما آسہِ ٹھیٖک۔ بیٚیہِ گژھِ یاد تھاوُن، پرٛٮ۪تھ زمانَس منٛز چھِ پٔرمٕتۍ لیکھمٕتۍ بِگڑیمٕتۍ۔ فتنہ خارجیت آو، ناصبیت آو، وہابیت آو، دہریت آو، نیچریت آو، رافضیت آو، جو بھی فتنے بن گئے، صلح کلیت فتنہ آو۔ ییٚلہِ یِمن تُہۍ بیک پتہٕ وٕچھِو، کانٛہہ نتہٕ کانٛہہ بٔڑ علمی شخصیت چھِ یِمن پتہٕ کنہِ ٲسمٕژ، ییٚمۍ تحقیٖق کِس بُنیادس پٮ۪ٹھ یُس بِگڑیو، ییٚمۍ الگ اکھ مکتبہ فکری ہُنٛد تیار کوٚر۔ کِنہٕ کٲنٛسہِ اَن پَڑھن چھُ فرقہٕ بنوومُت؟ مےٚ ؤنِو سٲری، یِم تہِ فرقہٕ بنٲے، تِم بنٲے بڑیو بڑیو پٔرمٕتیو لیکھمٕتیو۔ مرزا غلام احمد قادیانی اوس اَن پَڑھ۔ مرزا غلام احمد قادیانی، ییٚمۍ قادیانی جماعت بنٲو، ییٚمۍ ختمِ نبوت انکار کوٚر، تۄہہِ چھو پتہ سُہ اَن پَڑھ اوسمُت؟ تٔمۍ چھِ عیسایَن خلاف ہتہٕ بزے کِتاب لیچھمٕژ۔ ہتن منٛز تعداد عیسایَن خلاف کِتاب لیچھمٕژ۔ لیکن لاسٹس کوٚت ووت؟ بہٕ ہسا چھُسو نبی مانان۔ اوٚتام تھووا برابر وۄنۍ یاد؟ بس بہٕ کرٕ کنکلوٗڈ وۄنۍ، تھوڑا سا بیدار، تۄہہِ ما آیہِ بیٚیہِ تھکاوٹ کینٛہہ؟ محبت سان سبحان اللہ۔ بہٕ وٕچھٕ ہا تُہۍ چھا کینٛہہ جملہٕ بوزنہٕ خٲطرٕ تیار؟ بیٚیہِ ؤنِو محبت سان۔ اللہ تعالیٰ کٔرِنو اجر عظیم اتھ پرنس عطا۔ میانہِ خدایا قبوٗل تھاوُکھ یہِ سبحان اللہ پرُن۔ بے شک یِمو لُکو کفر کوٚر، تُہۍ یِمن دعوت دیٖتو یا متہٕ دیٖتو۔ لا یؤمنون۔ یِم انن نہٕ ایٖمانٕے۔ چھا ایٖمان انان آز تہِ؟ بے شک۔ اگر أتھۍ آیتس پٮ۪ٹھ وٕچھو، معاذ اللہ من غضب اللہ، قرآنُک آیت یی جھٹلاونہٕ۔ لیکن اب قرآن کے آیت کو بھی پڑھنا ہے اور موجودہ دور میں لوگ ایمان بھی لا رہے ہیں۔ یِمن دۄن کِتھ پٲٹھۍ گژھِ تطبیق، تو سنو، ایمان تازہ ہو جائے گا۔ باقیو نیوٗ یکدم ترجمہٕ کٔرِتھ مطلق۔ یِمو لوٗکو کفر کوٚر، یِمو تھٲو نہٕ خصوٗصیت اتھ منٛز کِہیٖنۍ۔ یِمو دوٚپ، یِمو تہِ کفر کوٚر۔ لا یؤمنون، یِم انن ایمان کینٛہہ۔ مگر محدث بریلوین دوٚپ، دوٚپُن، اگر نہٕ اتھ منٛز تخصیص کرو، اگر نہٕ اتھ منٛز تخصیص کرو، باقی لُکن کیٛاہ ؤنِو تُہۍ، یِم ایمان انان چھِ امہِ پتہٕ، تِمن کُس جواب دِیِو تُہۍ؟ قرآنس کِتھ پٲٹھۍ کٔرِو تحفظ؟ دوٚپُن، احمد رضا، تمہارا، آپ کا ترجمہ کیا ہے؟ دوٚپُن، اتھ چھُنہٕ ترجمہٕ صحیح۔ یِمو لُکو کفر کوٚر، ییٚلہِ یِمو لُکو کفر لفظ ونکھ، اتھ منٛز آیہِ تیٚلہِ سٲری، مگر امہِ پتہٕ چھِ لُکھ ایمان انان۔ اے محدث بریلوی، اے عاشق رسول، اے سنیت کے محافظ، اے اہل السنہ والجماعت کے صحیح ترجمان، اے قرآن کے سمجھنے والے محدث بریلوی، تو بتا ترجمہ کیا ہے؟ دوٚپُن، جن کے مقدر میں کفر لکھا ہے۔ نعرہ تکبیر۔ داودی صاحب قدم بڑھا۔ جن کے مقدر میں کفر ہے۔ سبحان اللہ۔ جن کے مقدر میں۔ یِمو کیٛاہ دوٚپ؟ یِمو کفر کوٚر، تِم انیو نہٕ ایٖمانٕے، مگر تِم چھِ ایٖمان انان۔ مسئلہ بگڑ جائے گا۔ محدث بریلوین دوٚپ نہٕ یِمو کفر کوٚر، دوٚپُن یِمن مقدرس منٛز کفر چھُ۔ مقدر مطلب گوٚو یِمن مقدرٕے کفر بنیو۔ اے نبی، یہ بدلنے والے نہیں ہیں۔ سُے گوٚو ابو جہل، سُے گوٚو ابو لہب۔ گویا سارنٕے خٲطرٕ چھُنہٕ یہِ کینٛہہ۔ مگر وۄنۍ کرِ میون جوان سوال، اگر اتھ اردو ترجمہٕ کرو، اتھ نے ترجمٕے نیرِ یہِ، مگر ترجمہٕ چھُ یی کرُن۔ اگر نہٕ یہِ کرِہس، آیتس پٮ۪ٹھ گژھِ حملہٕ۔ یِمن تقدیٖرٕے کفر بنیو، یِمن مقدرٕے کفر بنیو۔ یِم چھِی نہٕ بدلن وٲلۍ کینٛہہ، یِم چھِی نہٕ۔ مگر سوال کروس، احمد رضا، یہ بات آپ نے لائی کہاں سے؟ باقین نے یہِ دٮ۪ماغس منٛزٕے آو، تِمو نیوٗ أنۍ کھلے ترجمہٕ کٔرِتھ، یِمو کفر کوٚر، تِم انن نہٕ ایٖمانٕے۔ دوٚپُن، اگر یِمو امہِ پتہٕ یہِ آیت پٔرمٕژ آسہِ ہے، امے منٛز نیرِ ہے یہِ ترجمہٕ۔ سبحان اللہ۔ امہِ پتہٕ یۄس آیت وۄنۍ شروع گژھان، رۄب دپان، ختم اللہ علی قلوبہم وعلی سمعہم۔ ختم اللہ علی قلوبہم۔ خداین دِژ یِہنٛدٮ۪ن دِلن پٮ۪ٹھ مۄہر دٲرِتھ۔ یِمن دِلن مۄہر لٔج، تِمن یِمنٕے بنیو مقدر کفر۔ یہ لوگ ایمان لانے والے نہیں ہیں۔ سبحان اللہ۔ یِمن نہٕ مقدرس، یِمن نہٕ مۄہر لٔج، مۄہر لٔجِکھ نہٕ کینٛہہ، کفر چھُ کوٚرمُت، مگر تُہۍ دِیہُکھ دعوت، آپ ان کو دین کی دعوت دے دو، وہ لوگ ایمان میں داخل ہو جائیں گے۔ سبحان اللہ، سبحان اللہ۔ ؤنِو وۄنۍ لگان چھا وۄنۍ احمد رضا ضروٗرت کِنہٕ نہٕ؟ بیٚیہِ کر بہٕ عرض احدس، احمدس شمیٖمٕچ۔ فرق کمِچ؟ میٖم دٔپِتھ مخلوق کُس؟ محمد رسول اللہ۔ خالق کُس؟ خالق گوٚو بناون وول، مخلوق محمد۔ احدس، احمدس چھِ میٖم۔ یتھ میٖمٕچ فرق چھِ، بس یہِ چھِ کٲفی، یہِ چھِ کٲفی۔ وضاحت تفصیٖلس منٛز گژھٕ نہٕ بہٕ کینٛہہ، فرق چھےٚ بس۔ خدا چھُ خالق۔ علامہ بوصیری، شاہ ولی اللہ محدث دہلوی، شیخ عبدالحق محدث دہلوی دپان، ییٚلہِ نبیَس تعریٖف کرکھ، ییٖژاہ خوشی کرُس، اکھ ؤنۍزٮ۪س نہٕ خدا، بیٚیہِ ؤنۍزٮ۪س نہٕ خداے سُنٛد نیٚچوٗ، باقٕے یہِ خوشی تہِ ونُس۔ سبحان اللہ۔ اکھ ؤنۍزٮ۪س نہٕ خدا، بیٚیہِ ؤنۍزٮ۪س نہٕ خداے سُنٛد نیٚچوٗ۔ ان ترٛکڑ کر وزن۔ اگر نہٕ ریال بِہِتھ چھے أچھن، اگر نہٕ ناعلمی چھے، اہل سنت کِس دامنس تل یہِ، کُنہِ حدس تام تری فکرِ مصطفیٰ کا مقام کیا چیز ہوتا۔ صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم۔ احدس احمدس چھِ میٖمٕچ فرق۔ اے نبی، چون کرُن، میون کرُن، چٲنۍ عطا، میٲنۍ عطا، چٲنۍ رضا، میٲنۍ رضا، چٲنۍ خوشی، میٲنۍ خوشی، چٲنۍ اطاعت، میٲنۍ اطاعت۔ چون کرُن، بلکہ جو تیرا ہے وہی میرا ہے۔ امہِ چی ترجمانی کٔر محدث بریلوی، بخدا خدا کا یہی ہے در۔ سبحان اللہ۔ نہیں اور کوئی مفر مقر، جو وہاں سے ہو یہیں آ کے ہو، جو یہاں نہیں تو وہاں نہیں۔ نعرہ تکبیر، نعرہ رسالت، صوت الاولیاء۔ محدث بریلوی سٕنٛدیو وفادارو دیوانو، مےٚ یژھیو تۄہہِ اکھ سوال کرُن، مےٚ گٔیو یہِ مٔشتٕے، مگر یہِ پیوم بیٚیہِ یاد۔ یِم کٹر رضوی آسن۔ بے شک۔ مےٚ مٔشتٕے، مگر شُکریہ بیٚیہِ پیوٚو یاد۔ یِم کٹر رضوی آسن۔ ان پڑھن ہُنٛد چھُنہٕ ٹینشن اَسہِ کینٛہہ۔ بُزرگ چھِ، یہِ چھُ اوراد خان تہٕ یہِ پرِ، یہِ چھُ ختم خان تہٕ یہِ پرِ۔ یہِ مانہِ نہٕ أمۍ سُنٛد، الحمدللہ، یہِ چھُ عقیٖدس پٮ۪ٹھ۔ مگر یِم پٔرمٕتۍ لیکھمٕتۍ، ترٛےٚ تۄہہِ منٛز کُس، ییٚمِس اعلیٰ حضرت صٲبُن محبت گوٚو پٲدٕ دِلس منٛز؟ نہ، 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 اَتھ چھُنہٕ تھوٚد تُلُن، تۄہہِ ظٲہری مُتعلِق۔ بہٕ کرٕ سوال گۄڈٕ۔ مےٚ چھُنہ أکِس سوالس جواب دیُن۔ أکِس سوالس چھُ مےٚ جواب دیُن۔ چھا تۄہہِ منٛز کانٛہہ، ییٚمِس دِلس منٛز محدث بریلوی سُنٛد محبت، عقیدت، علم، معرفت ووٚتھ، سُہ گوٚو دستگیر صٲبس مُخٲلِف؟ نہ، نہ۔ آیہِ تۄہہِ یٲری؟ کٕہٕنۍ نہٕ۔ چھا کانٛہہ، نہ۔ یُس اعلیٰ حضرت صٲبٕنۍ نعرٕ دِوان چھُ، یہِ گوٚو علمدارس مُخٲلِف؟ نہ، نہ، کِہیٖنۍ۔ نہ، اکھ دِیِو مےٚ ہٲیِتھ۔ اکھ دِیِو مےٚ ہٲیِتھ۔ ریٚشمٲلِس گوٚو مُخٲلِف۔ نہ، نہ، کِہیٖنۍ۔ اولیاہن ہٕنٛدٮ۪ن زیارتن پٮ۪ٹھ گژھنس گوٚو مُخٲلِف۔ بلکہ یُس رضوی بنیو، اگر باقی قادرین منٛز گڑبڑ گوٚو، مگر جو قادری کے ساتھ رضوی ہوتا ہے، اس کے عقیدے میں کبھی گڑبڑی نہیں ہو جاتی ہے۔ یہ فرق ہے۔ سبحان اللہ۔ دیُتُم تِمن جواب، یِم کینٛہہ دپان، ہے، أسۍ چھِ ییٚتہِ علمدار، اَسہِ چھُ پھلٲنۍ، اَسہِ کیٛاہ ہورٕ کرُن، یورٕ کیٛاہ کرُن۔ ماشاء اللہ، الحمدللہ، مبارک۔ مبارک۔ اگر اوٚتام سِلپہٕ پانٛژھ دہ یِہن، مےٚ تہِ گژھِ ہا تھوڑا سہل پہن۔ اکھ سِلپ آیہِ بٔڑ۔ سبحان، نعرہ تکبیر، نعرہ رسالت، اسلام۔ ماشاء اللہ۔ شروعات گٔے یپٲرۍ، یہِ چھُ بوٚڑ مبارک اَسہِ۔ اللہ تعالیٰ بنٲیِن یِمن عاشقِ رسول، روزنکھ رٲضی، خدا دِیِنکھ سۄ دولت یۄس یِمن عظیٖم کامٮ۪ن منٛز شٲمِل گژھِ۔ مےٚ لگن اکھ زٕ مِنٹ تہٕ بہٕ کرٕ اختتام تہٕ بہٕ لیکھٕ توٚتام بیٚیہِ تہِ کانٛہہ آسہِ آیہِ تہٕ بہٕ کرٕ تِہُنٛد جلدی منٛز اعلان۔ یہِ چھُ بوٚڑ مبارک اَسہِ، انشاءاللہ بہٕ کرٕ ییٚمیُک تہِ اعلان۔ یِم تھاوَن یِمن یہِ دِل کھوٗل خدایَن تہٕ میٲنۍ نبیَن انشاءاللہ۔ بٔڑ مجلس چھکھ، دعا کرہوکھ اللہ تعالیٰ ہایکھ بہار۔ خانہ خدا آباد تھاوُن چھنہٕ لۄکٕٹ کتھا کینٛہہ۔ بیٚیہِ سۄ مسجد یتھ مسجد منٛز عشقِ رسول باونہٕ یی۔ ایمان چھُ یی؟ باقٕے کیٛاہ چھُ؟ باقین جایَن چھُ ایمان خراب گژھان۔ یِمن مسجدن منٛز چھُ ایمان سلامت روزان۔ ماشاءاللہ، بیٛاکھ سِلپ تہِ واژ اَسہِ، سِلپہٕ واژ، ماشاءاللہ، مبارک چھُ۔ بہٕ کرٕ یِمن ہُنٛد سارنٕے ناو، سبحان اللہ۔ بیٚیہِ تہِ یِمن تُہۍ کٔرِو، تُہۍ کٔرِو پننہِ آیہِ، انشاءاللہ۔ یِم لولہٕ وٲلۍ چھِ بِہِتھ اَسہِ پننہِ جایہِ، یِمن یِن سِلپ پانے لیکھِتھ تہٕ أسۍ کرو اَمیُک اعلان، بیٚیہِ کرہوکھ دعا، تاکہِ مےٚ پیٚیہِ نہٕ زیادٕ محنت کرٕنۍ، مےٚ چھُ وُنہِ دۄن پروگرامن منٛز واتُن۔ اللہ تعالیٰ تھٲینو سلامت۔ ماشاءاللہ، یپٲرۍ آیہِ بیٛاکھ۔ تۄہہِ ہاوو نہٕ بہٕ تام۔ بے شک۔ نہ، نہ، تام نہٕ۔ تِم چھِنہ تُلنَے وۄنۍ تھوٚد۔ ییٚتھی، انشاءاللہ۔ یِم چھِ بڑٕ بجہِ بجہِ، انشاءاللہ رحمان۔ تَمہِ کھۄتہٕ تھوٚد چھُنہ تُلٕنۍ۔ تھوٚد ڈِمانڈ نہ، یِمَے کَرو، بہٕ پَرٕ نا سِلپہٕ، ییٚلہِ بہٕ پَرٕ، توٚتام گژھن یِم جمع۔ تُہۍ کٔرِوا دعا یِمَن لولہٕ والٮ۪ن؟ کٔڑِو اَتھٕ نٮ۪بر، اَتھٕ کٔڑِو نٮ۪بر۔ میانہِ خدایا، یِمو یِم سِلپہٕ سوزٕ یا مزید سوزن یوٚتھس، دِل کھوٗل یِمو چانہِ رضا، چٲنِس خانہ خدایس، رزقٕکۍ دروازٕ تہٕ رحمتٕکۍ دروازٕ کھول یِمن۔ یتھ جماعتس تہِ کر یٲری۔ آمین۔ ؤنِو وۄنۍ، مقامِ رسول ہیٚکیٛاہ وۄنۍ کانٛہہ بیان کٔرِتھ؟ تَلہ بڑِ ؤنِو سٲری۔ وۄنۍ کیٛاہ چھُ مقامِ نبی؟ ثم دنا۔ فتدلى فكان قاب قوسين أو أدنى۔ مۄکلیو، اَتہِ ہیوٚر ہیٚکہِ نہٕ بیان کٔرِتھٕے وۄنۍ۔ فتدلى۔ یہِ آو سمجھ۔ یورٕ تہِ گوٚو قریب۔ یورٕ تہِ گوٚو۔ ٹھیٖک۔ کوتاہ گوٚو قریب؟ قاب قوسین۔ یوٗتاہ دۄن کمانن درمیان فاصلہٕ۔ اوٚتام چھُ لُکن سمجھ یِوان۔ اتہِ پٮ۪ٹھ یی نہٕ لُکن وۄنۍ مقامِ رسول سمجھ۔ خدایَن ترٛوو پردٕ۔ أو أدنى۔ خدایس چھا پتہ کوتاہ قریب گوٚو؟ اَے تۄہہِ یٲری۔ أو أدنى، یا گوٚو یہِ نبی امہِ کھۄتہٕ زیادٕ قریب۔ ییٚلہِ خدایَن أو لفظ کوٚر بیان، تو پتہ چلا، دوٚپُن لوگو، اب آگے نبی مجھ سے کتنا قریب ہوا، یہ میں جانتا ہوں، میرا محبوب جانتا ہے۔ سبحان اللہ، نعرہ۔ اللہ۔ عشق محبت، عشق محبت، اللہ۔ عشق محبت۔ یہ قربت کتنی ہوئی، تم دنا جان سکتے ہو، فتدلیٰ بھی جان سکتے ہو، قاب قوسین بھی تمہیں سمجھ میں آ جائے گا، لیکن اب آگے والا جو مقام ہے وہ تمہیں سمجھ میں نہ آ جائے گا۔ اسی لیے میں نے أو أدنیٰ بتا دیا ہے۔ ماشاءاللہ، ماشاءاللہ، یہِ سا سِلبہٕ دفن أنِو تہٕ مسلہٕ گژھِ حل انشاءاللہ الرحمن۔ یا اللہ خدایا کامیٲبی کر یِمن لولہٕ والٮ۪ن۔ یِمو یہِ قلم تُلُے، ژٕ تہِ تُل تہٕ رحمتُک قلم وٕنکیٚسٕے۔ یِمو یہِ سِلفن پٮ۪ٹھ لوگُے لیکھُن، چٲنِس خانہ خدایس لوگُکھ محبت برُن۔ ییٖژ بٔڑ عظیٖم محفل چھِ یِمن ؤلین ہٕنٛدِس سایس تل کنۍ۔ میانہِ رۄبا، یِتھے پٲٹھۍ مٕژراو یِہنٛدِ خٲطرٕ رزقٕکۍ دروازٕ، رحمتٕکۍ دروازٕ۔ یہِ خانہ خدا روٗزِن یِمن رٲضی، یتھ جماعتس تہِ بٔنِن یٲری۔ دپُن میانہِ نبی یا حیات نبی حیات چھِ امتس باعث نجات چھِ۔ اللہ صلی اللہ رسول اللہ وسلم علیہ حبیب اللہ۔ تو لوگو، بہٕ اوسُس عرض کران، نبی کریمس چھا نقص؟ نہ۔ نقص چھُ تِمنٕے یِم نقص ژارن۔ بے شک، بے شک۔ کمی چھِ تِمنٕے یِم کمی۔ خرٲبی چھِ تِمنٕے۔ خرٲبی ژارن۔ بلکہِ مردٕ چھِ تِمے یِم نبیَس مردٕ ونن۔ بے شک۔ وۄنۍ کیٛاہ ووٚنُس خدایَن مقام؟ دوٚپنَس، "ولسوف یعطیک ربک فترضیٰ۔" کیا دپان؟ نبی وتھِ وۄنۍ عریانے ہے۔ اور ہم کیا کہتے ہیں؟ ربن دوٚپُس، میانہِ نبی، تیوٗتاہ دِمے ییٚمہِ سۭتۍ ژٕ رٲضی گژھکھ۔ یہِ چھُ بڑٕ بوزٕنۍ لایق کتھ۔ دوٚپُکھ، صحابہٕ صٲبو، ٹاٹھۍ نبی، یہِ آیت کتھ مُتعلق ؤژھ؟ دوٚپُکھ، یہِ دِژ خدایَن مےٚ قیامتہٕ خٲطرٕ۔ لیکھِو، سلپ لیکھِو، سلپ۔ تانۍ لیکھو سلپن پٮ۪ٹھ، پتہٕ لیکھناوہون۔ آ، تِمن تہِ پیٚیہِ نِندٕر بِچارٮ۪ن۔ أمۍ گٔے مس۔ سبحان اللہ۔ سبحان اللہ۔ دوٚپُس ٹاٹھۍ نبی، آیت "ولسوف یعطیک ربک فترضیٰ"۔ تیوٗتاہ دِمے، تیوٗتاہ دِمے، ییٚمہِ سۭتۍ ژٕ رٲضی گژھکھ۔ دوٚپُس ٹاٹھۍ نبی، یہِ کتھ مُتعلق؟ دوٚپنکھ، یہِ دِژٕم خدایَن قیامتس مُتعلق۔ رب دپیم، اے نبی، کر سفارش۔ بولو، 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 کر۔ انُکھ گۄناہگار ترٛاوُکھ کوٚت؟ جنتس منٛز۔ کر سفارش۔ دوٚپنس، بہٕ ییٚلہِ سفارش کٔرِتھ یِمہٕ، رب دپیم، "هل رضیت یا محمد؟" اے میانہِ نبی، گوکھا رٲضی؟ کمہِ دۄہ، کمہِ دۄہ؟ نبی دپیم، اے نبی، "هل رضیت؟" گوکھا رٲضی؟ بہٕ دپس، لا۔ کینٛہہ چھُو نہٕ توجہ۔ مقام وٕچھِو نبی سُنٛد۔ تتہِ ییٚتہِ نہٕ کٲنٛسہِ فیاض احمد گنے بابا۔ تتہِ ییٚتہِ نہٕ کٲنٛسہِ صف منٛز ہِلنٕچ ضروٗرت آسہِ۔ نظر ہیٚکہِ نہٕ اورٕ یورٕ ڈٲلِتھ۔ پَیی آسہِ نہٕ لُکن اَسہِ چھا جسمس پٮ۪ٹھ پلو لٲگِتھ کِنہٕ۔ أتھۍ حالتس منٛز وۄنۍ رب میٲنِس نبیَس، ژٕ گوکھا رٲضی؟ دپان میون نبی، بہٕ دپس، لا، وُنہِ نہٕ کینٛہہ۔ وُنہِ نہٕ کینٛہہ۔ گژھ سا کر بیٚین دۄہن۔ بیٚین دۄہن یی، اے نبی، "هل رضیت؟" وۄنۍ گوکھا؟ دپٮ۪س، نہ۔ ترٛیٚیمہِ لٹہِ ییٚلہِ نبی یی گۄناہگارن جنتس منٛز دٲخل کٔرِتھ، اورٕ یی تہٕ دپٮ۪س، نبی، وَن رٲضۍ گوکھا؟ دپٮ۪س، "رضیت۔" نبی، وۄنۍ گوس بہٕ رٲضی۔ تلا مقام وٕچھِو نبیَس۔ دُنیا چھُ دپان مےٚ گوٚژھ رب گژھُن رٲضی، مگر خدا دپان مےٚ گژھِ محمد رسول اللہ رٲضی گژھُن۔ خدا کی رضا چاہتے ہیں دو عالم، خدا کی رضا ہے دو عالم، خدا چاہتا ہے رضائے محمد، خدا چاہتا ہے رضا۔ ماشاءاللہ، بیٚیہِ آیہِ کینٛہہ سِلفہٕ۔ بہٕ کرٕ گُزٲرِش، بیٚیہِ یِن انشاءاللہ الرحمن، یِم کرن کامیٲبی، کتہِ کرکھ رب العالمین عطا۔ تہٕ بہٕ کیٛاہ اوسُس عرض کران؟ آ، بہٕ پرٕ۔ ییٚتہِ چھِوا سٲری؟ بے شک۔ بہٕ کیٛاہ اوسُس عرض کران تۄہہِ؟ مسجد نبویس منٛز اوس یِوان حسان بن ثابت ممبرس کھالنہٕ۔ سبحان اللہ۔ نعت پرنہٕ۔ پتہٕ کٕم نعت اوس پران؟ دوٚپمس، "خلقت مبرأ من کل عیب۔" میانہِ نبی، ساروی عٲبو نِش تھوٚوُکھ خداین پاک۔ صحابی یُس 24 گٲنٛٹن نبیَس سۭتۍ بِہِتھ، یہِ دپان، "نبی، ژےٚ چھُے نہٕ کانٛہہ عٲب۔" 1400 ؤری پتہٕ گوٚو مولوی کھڑا انجیکشن سۭتۍ۔ یِہوٚے چھُ دپان، نبیَس چھِ کمی۔ أتھی چھُ تران فکرِ أمۍ سُنٛد سلسلہٕ کیٛاہ چھُ۔ لیکھنہٕ، لیکھنہٕ، أسۍ کرو ادبہٕ کِس دٲیرس منٛز کتھ۔ أسۍ کرو ادبہٕ کِس دٲیرس منٛز کتھ۔ اکہِ دۄہ دپیاو أکۍ، دوٚپُن، "نہ حظ، یہِ درگُک مویہِ شریف، اتھ چھا سند؟" مےٚ دوٚپُس، "ژےٚ چھےٚ سند؟" دوٚپُن، "کیٛاہ مطلب؟" مےٚ دوٚپُس، "ژےٚ دوٚپُتھ نا درگہٕ کِس مویہِ شریفس گژھِ سند آسٕنۍ۔ بہٕ چھُسے ژےٚ سند ژھانڈان۔" دوٚپُن، "تہِ کیٛاہ مطلب گوٚو؟ مےٚ چھُکھا مٲلۍ سُنٛد نیٚچوٗ؟" دوٚپُن، "نہ، ژٕ چھُکھ لیکھان۔" مےٚ، "نہ، لیکھٕ نہٕ، ادب۔" دوٚپُن، "تہِ کیٛاہ مطلب گوٚو؟" مےٚ دوٚپُس، "ژےٚ چھُتھا ماجہِ زامُت ووٚنمُت، بہٕ چھُسا پننِسٕے مٲلۍ سُنٛد؟" یہِ چھَنہٕ لیکھ۔ ییٚلہِ کٲنٛسہِ دٮ۪ماغ خراب گژھِ، تٔمِس چھُ پٮ۪وان کُنہِ ساتہٕ سیوٚد کرنہٕ خٲطرٕ اَمی آیہِ انداز اپناوُن۔ ووٚنمُت چھا وُنِس تام کٲنٛسہِ پننہِ ماجہِ، "بہٕ چھُسا پننِس مٲلۍ سُنٛد نیٚچوٗ"؟ یہِ سوال کرو بہٕ تۄہہِ تہِ۔ یہِ چھُس بہٕ پانس تہِ ونان۔ چھا کانٛہہ بے غیرت اولادا یُس پننہِ ماجہِ دپہِ، "بہٕ چھُسا مٲلۍ سُنٛد نیٚچوٗ"؟ دوٚپُن، "نہ حظ، بہٕ کیٛازِ ونہٕ ماجہِ؟" مےٚ دوٚپُس، "تیٚلہِ؟" دوٚپُن، "یِم چھِنا لوٗکھ ونان۔" مےٚ دوٚپُس، "یِہوٚے کیٛاہ چھے ژےٚ خرٲبی؟" مےٚ دوٚپُس، "کٔمۍ ووٚنُے؟" دوٚپُن، "نہ حظ، اَتہِ چھُنا لیکھِتھ ییٚتہِ، سکوٗلَس منٛز حظ چھُ میون ریکارڈ لیکھِتھ۔" مےٚ دوٚپُس، "سُہ کٔمۍ لیوٚکھ؟" دوٚپُن، "ماسٹرَن۔" مےٚ دوٚپُس، "ماسٹرَن چھا ماجہِ چانہِ پرٛژھمُت؟" دوٚپُن، "نہ حظ، تٔمِس کِتھ پٲٹھۍ پرٛژھِ؟" مےٚ دوٚپ، "او بے اخلاق، ماسٹرَن لیوٚکھُے ژےٚ، یہِ ہسا گوٚو فلان بِنِ فلان۔ تٔمِس ووٚن کٲنٛسہِ A N، B N، C N ژےٚ۔ ژےٚ کٔرٕتھ نہٕ زانٛہہ تحقیٖق، بہٕ چھُسا پننِس ماجہِ ہُنٛد۔ لُکن ہٕنٛدِس وننس پٮ۪ٹھ مونُتھ ژےٚ بہٕ چھُس مٲلۍ سُنٛد نیٚچوٗ۔ ژےٚ دِژٕے 10 گوٲہی، 100 گوٲہی۔ درگہٕ کِس مویہِ پاکس چھِ لچھِ بٔدۍ گوٲہی دِوان نبی صٲبن مویہِ۔" أتی چھُ باسان گڑبڑ چھُے ژےٚ کیٛاہ تام اَتھ نسبس منٛز۔ 1400 ؤری برونٛٹھ یِم نبیَس برونٛٹھ کنہِ ٲسۍ کلام کران، پران نعت، تعریٖف کران، تِم ٲسۍ دپان، "نبی، ژےٚ چھُے نہٕ کانٛہہ عٲب کینٛہہ، ژےٚ چھے نہٕ کانٛہہ کمی کینٛہہ، ژےٚ چھُے نہٕ کانٛہہ نُقص کینٛہہ، ژےٚ چھے نہٕ کانٛہہ خرٲبی کینٛہہ۔" یہِ نعت اوس پانے بوزان برونٛٹھ کنہِ محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ خلقت مبرأ من کل عیب۔ یُس وۄنۍ کمی ژارِ، ؤنِو یہِ کیٛاہ وفادار ٲسِتھ؟ جواب دیٖوٕ۔ یہِ ہیٚکہِ غدارٕے ٲسِتھ۔ وفادار سٕنٛز کٲم چھَنہٕ کمی ژھانٛڈٕنۍ، غلام سٕنٛز کٲم چھَنہٕ کمی ژھانٛڈٕنۍ۔ بیٚیہِ تہِ ییٚلہِ بٕتھِ نبی آسہِ، ہاے ہاے، ہاے ہاے، بیدار چھِو نہٕ ظٲہرا تھٔکوٕ؟ بیٚیہِ تہِ ییٚلہِ بٕتھِ نبی آسہِ، رحمت للعالمین آسہِ، شمس العارفین آسہِ، راحت العاشقین آسہِ، مراد المشتاقین آسہِ، شمس الضحیٰ، بدر الدجیٰ، صدر العلیٰ، نور الہدیٰ، کہف الوریٰ، مصباح الظلم، جمیل الشیم، شفیع الامم، صاحب الجود والکرم، والبراق مرکبہ، والمعراج سفرہ، وسدرۃ المنتہیٰ مقامہ، وقاب قوسین مطلوبہ، والمطلوب مقصودہ، والموجود، والموجود سدرۃ المنتہیٰ۔ قربِ مولاہس منٛز گژھن وول ییٚلہِ بٕتھِ آسہِ، کیا اس کے اندر بھی کوئی کمی ہوگی؟ نعرہ۔ سرور کہو کہ مالکو، سرور کہو کہ مالکو، مولا کہوں تجھے۔ او میانیو عزیزو، لڑٲے نہ کینٛہہ، جھگڑٕ نہ کینٛہہ، أسۍ حظ چھِو تۄہہِ دعوت دِوان محبتٕچ، لولٕچ۔ دپان چھِ، ییٚلہِ قبرِ منٛز نبی صٲبُن روے ہاونہٕ یی، وَنٮ۪کھ کیٛاہ؟ وَنٮ۪کھ کیٛاہ؟ ییٚلہِ جہنمٕکۍ ہتھوڑ وَسنے، وَنٮ۪کھ کیٛاہ؟ تَتہِ آسہِ یہِ سوال، ییٚمِس مُتعلِق کیٛاہ اوسُکھ وَنان؟ عٲبدار، کم علم، مےٚ ہیوٗ انسان، یی وَنہِ کھا؟ شرم تہِ یی نا وَننہٕ؟ احمد رضا چھُ یہِ سمجھاوان، بہٕ وَنَے کیٛاہ وَنہِ یَس۔ دَپان چھُ، سرور کہوں کہ مالکو، مولا کہوں تجھے، سرور کہوں کہ مالکو، مولا کہوں تجھے، باغِ خلیل کا گلِ زیبا کہوں تجھے۔ اللہ اکبر۔ یا رسول اللہ۔ لہذا یہِ مسجد کٔرِو آباد۔ یِمے مسجد چھو نجاتٕچ وتھ۔ یِمے مسجد چھو تِم مسجد منٛز یِمن منٛز عشقِ خدا تہٕ عشقِ رسول ییٖوٕ باونہٕ۔ یِہوٚے بنِوٕ نجاتُک ذٔریعہٕ، کامیٲبی ہُنٛد ذٔریعہٕ، سرمایہِ بنِوٕ یِہوٚے انشاءاللہ رحمان۔ میانہِ خدایا، یتھ جماعتس کر نارس گُلزار۔ ولتنظر نفس ما قدمت لغد۔ تۄہہِ دیُت بڑٕ محبتُک ثبوٗت أتھۍ پٮ۪ٹھ۔ 5 منٹ منٛگہٕ بہٕ تۄہہِ، تۄہہِ ما تھکاوٹ؟ نیرنُک ارادٕ ما؟ اللہ تعالیٰ اگر نہ آپ پیسہ بھی نہیں دیں گے، ییٚتھس بِہِو تُہۍ، یِمن پونٛسہٕ دِنہٕ والٮ۪ن بڑٲیِو تُہۍ حمایت، حوصلہٕ، وہ بھی آپ کے لیے عبادت کا ذریعہ بنے گا انشاءاللہ۔ اللہ تعالیٰ تھٲینو آباد۔ أسۍ کرو شروعات، اللہ تعالیٰ ہاوِ بہار۔ مےٚ اوس ارادٕ، آز چھُ محبوب العالم سٕنٛدۍ دۄہ۔ عرس گوٚو، اکھ منٹ، اکھ منٹ، پلیز۔ تِہنٛدی دۄہ چھِنہ آز؟ عرس کٔمۍ سُنٛد؟ محبوب العالم۔ محبوب العالم سُنٛد چھِ أسۍ سٲری دیوانہٕ، الحمدللہ۔ ییٚمِس أسۍ سلطانِ کشمیر چھِ ونان۔ سلطانِ کشمیر چھِ ونان۔ یِمنٕے اولیاہن ہٕنٛز آواز، یِہُنٛد مشن، یِہٕنٛز فکر، یِہٕنٛز تعلیٖم، یِہٕنٛز دعوت ہٮ۪تھ چھِ نژان گامہٕ شہر وٕنکیٚس صوت ال۔ اتھ چھُ برابر سپورٹ دیُن تۄہہِ۔ پیور، صاف، شوٚد اعتقاد انشاءاللہ۔ صوت الاولیاء کی ڈسٹرکٹ نظم چھِ اَسہِ تنظیٖمٕکۍ علاقٲیی ذِمہٕ دار چھِ، ناو ہیوٚت مےٚ اَکہِ، بیٚیہِ چھَم نہٕ ضوٚرَتھ وٕنکیٚس کینٛہہ، ٹایم چھُم کم۔ یِمن دِیِو بھرپوٗر سپورٹ پننٮ۪ن پننٮ۪ن علاقن منٛز۔ تُہۍ چھِو وٕنکیٚن وٕچھان، وٕنکیٚس چھُ بدعقیدگی تہِ، صلحِ کلیت تہِ، بدعملی تہِ، شراب تہِ۔ ییٚتہِ نہٕ سٲنۍ بچہِ بدعقیٖد بنن، تتہِ چھِکھ بدعمل بناوان، تتہِ چھِکھ نشٕکۍ عٲدی بناوان۔ کوٗشِش کٔرِو رزِ منٛز روٗزِو۔ رز دٔپِتھ گٔے کُنہِ مِشنس سۭتۍ روٗزِو۔ مِشن مُراد چھُ میون صوت ال۔ انشاءاللہ ہر جایہِ گژھِ یِمن بُرٲیین رۄخصت۔ ییٚلہِ یِم نوجوان یتھ مِشنس سۭتۍ جُڑن، یِمن یی دیٖنی سونٛچ اکھ انشاءاللہ۔ یِم جُڑن اولیاء ہٕنٛدِس یتھ مِشنس سۭتۍ۔ اتھ سۭتۍ سۭتۍ چھو تۄہہِ پتہ پننٮ۪ن علاقن منٛز یوٗنٹ، خاص کر درسگاہن دِیِو زور۔ درسگاہن منٛز پرنٲیہوکھ بچہِ۔ وٕنکیٚس چھُ مستقبل بچن ہُنٛد دۄہ کھۄتہٕ دۄہ تباہ گژھان۔ بے حیٲیی، بُرٲیی، نہ جانے کیٛاہ کیٛاہ۔ تُہۍ چھِو نا یژھان أسۍ گژھِ گرن منٛز روزُن رُت سکوٗنُک ماحول انشاءاللہ؟ سُہ بنہِ تیٚلہِ ییٚلہِ أسۍ بچہِ نبی پاکس سۭتۍ جُڑاوہوکھ۔ سُہ جُڑاوہوکھ تیٚلہِ ییٚلہِ أسۍ اولیاء سۭتۍ جُڑاوہوکھ۔ اولیاء سۭتۍ جُڑاونہٕ خٲطرٕ چھِ صوت ال۔ کٔرِو مےٚ سۭتۍ سٲری انشاءاللہ رحمان۔ انشاءاللہ رحمان۔ رشید صٲب چھِ اَسہِ، رشید صٲب ایز اے نگران وٕنکیٚس، مشیر اعلیٰ چھِ مجید صٲب ییٚتی بِہِتھ۔ بیٚیہِ چھِ سارے تحصیلی ڈسٹرکٹ باڈی، مختار صٲبن کٔر کٲفی محنت۔ ییٚتہِ چھِ جاوید صٲب، زُبیر صٲب چھِ، منظور صٲب چھِ یپٲرۍ بِہِتھ، باقٕے پنٕنۍ احباب چھِ اَسہِ یپٲرۍ سٲری بِہِتھ، اقبال صٲب وغیرہ، یِم چھِ اَسہِ علاقٲیی ذِمہٕ دار یا تنظیٖمٕکۍ اعلیٰ باقٕے ذِمہٕ دار تہِ۔ ناو ہٮ۪نُک چھُنہٕ وٕنکیٚس وقت کینٛہہ۔ بہرحال یِمن دِیِن اللہ تعالیٰ اجر عظیٖم۔ ییٚتہِ چھِ اَسہِ راجپور پٮ۪ٹھ سیکرٹری صٲب اَسہِ نوٚو بنوومُت، مقرر کوٚرمُت، واریاہ محنت کران، واریاہ سٲری یِمن درد اکھ، مگر تُہنٛدِ تعاونٕچ چھِ ضروٗرت۔ یہِ مِشن گژھِ آباد۔ تہٕ بہٕ یِمہٕ اصل کامہِ کُن، یۄس زن اَسہِ آز ذِمہٕ دٲری ٲس آمٕژ تھاونہٕ، تہٕ مگر یِم موقعہٕ چھِنہٕ اَسہِ بار بار یِوان کینٛہہ، تَمہِ موٗجوٗب پیوٚو مےٚ تھوڑا بیان، پیوٚو مےٚ زیوٗٹھ پہن، گوٚو زیوٗٹھ پہن تُہنٛدے محبتہٕ۔ بہرحال، یہِ کینٛژھا ووٚن، اللہ تعالیٰ دِیِن اَسہِ عمل کرنُک توفیٖق۔ بہٕ کرٕ شروٗعات، تہٕ مگر تَمہِ برونٛٹھ کرٕ بہٕ گُزٲرِش، پنٕنۍ احباب گژھن اَسہِ تیار روزٕنۍ۔